تیرے نینا بڑے قاتل، مار ہی ڈالیں گے۔ تیرے نینا، نینا، تیرے نینا، نینا، قاتلانہ بڑے۔ اورَے چھُ وَدُن پیوٚمُت، اورَے چھُ وَدُن پیوٚمُت۔ نہ حظ، پیٖر صٲب، ٹھیٖک چھُوا؟ کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ گوٚبریا، خٲرٕے چھا؟ نہ حظ، سختی چھےٚ واریاہ۔ اَدٕ وَدٕ مہٕ، سختی وختی کَرٕ بہٕ دوٗر، سختی وختی کَرٕ بہٕ دوٗر۔ دٔلیٖل کیٛاہ؟ وَن سا ژٕ مےٚ گۄڈٕنِکۍ پٮ۪ٹھَے۔ مےٚ باسان، ژےٚ چھُے خانٛدار پُلیٖسَس منٛز۔ نہ حظ، نہ، سُہ چھُ کران موٚزوٗرۍ بِچور۔ تیٚلہِ کیٛازِ چھَس أنٛدرۍ کِنۍ پُلیٖس وردی ہِش أنۍمٕژ لٲگِتھ؟ وَن سا ناو کیٛاہ چھُے خانٛدارَس؟ نہ حظ، تٔمِس چھُ ناو عادل۔ عادل۔ عادل احمد۔ وَن سا مٲلِس کیٛاہ چھُس ناو؟ نذیٖر۔ نذیٖر۔ نہ حظ، مےٚ چھُنہٕ ٹوٹل سَننُے۔ اَکھ سیکنڈ کر، اَکھ سیکنڈ۔ دِ ژٕ مےٚ پَنٕنۍ مٲخلات سوزنہٕ، بہٕ وَنَے ژےٚ ییٚتھی دٔلیٖل کیٛاہ۔ نہ حظ، پیٖر صٲب، تۄہہِ کیٛاہ چھُو یہِ گژھان؟ تۄہہِ لوٚگوُ یہِ ناگِن ڈانٕس ہیوٗ کَرُن۔ پیٖر صٲب۔ عادل صٲبو، عادل صٲبو، عادل صٲبو۔ نہ، عادل صٲبَس چھِ تٲویٖز کٔرمٕتۍ۔ نہ حظ، کٔمۍ؟ عادل صٲبَس چھِ گٔمٕتۍ تٲویٖز، تٔمِس چھِ ماجہِ کٔرمٕتۍ تٲویٖز، سُہ آسہِ ماجہِ سَنان۔ اہن حظ، اَوا، اَوا۔ سُہ آسہِ ماجہِ کُنُے پھِرِ، ژےٚ کُن آسہِ نہٕ سُہ زوٚن دِوان کینٛہہ۔ نہ حظ، مےٚ نہ حظ چھُ نہ، سَنان۔ ماجہِ چھِ اَنان پَلو، ژےٚ چھُے نہٕ، ژٕ چھَکھ پَلوٕ دارِ ترسان۔ نہ حظ، مےٚ چھِ مالِنۍ اَنان۔ ژےٚ چھُے مالِنۍ اَنان، ژےٚ چھُے مول رُت۔ اَوا، واریاہ اَصٕل۔ ژےٚ چھِی بٲے رٕتۍ۔ اَوا۔ خانٛدار چھُے ژےٚ، سُہ چھُے ژےٚ زبردست ظُلُم کران۔ اہن حظ، نہ، سُہ چھُ اَصٕل، مگر تٔمِس چھِ تِمَے ڈالان۔ اَوا، تٔمِس چھُ تٲویٖزو، سُہ چھُ تٲویٖزو ڈولمُت۔ ژٕ تھاو نظر، ژےٚ دِمَے بہٕ تٲویٖز پھُٹٕچ سۄ۔ اہن حظ۔ نہ روز ہَش، نہ بجے گی بانسُری۔ ژٕ تھاو نظر، یُتھ دِمہٕ بہٕ تٲویٖز۔ تَلہ خانٛدار سُنٛد ما چھُے فوٹو ووٹو؟ اہن حظ، اہن حظ، مےٚ اوٚن سۭتۍ۔ شکل چنگم، نخرٕ کرٕنۍ سنگم۔ یہِ چھُ چاے۔ چاے چھکھا کاران؟ اہن حظ، سٲرٕے کٲم حظ کران بٕے، بیٚیہِ مے پٲزار۔ بیٚیہِ ژےٚ پٲزار۔ نہ حظ کوٚت ہاں؟ ژٕ آیکھ آز ژےٚ چھِ جایہِ، ژےٚ کتہِ نی تِم کھورن کرٕنۍ تھپھ؟ نہ حظ، مےٚ بوٗز تُہُنٛد ایڈرَس، تَوَے آیَس تۄہہِ نِش۔ چٲنۍ ہش نہ ہش ہُنٛد ووٚنُتھ ژےٚ ناوٕے، ہش ہُنٛد ووٚن مےٚ ناو۔ زیبہٕ۔ زیبے، زیبے، 29 ٹیبے۔ تھاو نظر، ژٕ یہِ کرن بہٕ ختم۔ ژٕ مہٕ وَد۔ نہ حظ، مےٚ چھُنہ ٹینشن۔ نہ، کمیُک ٹینشن؟ وۄنۍ چھُے نہٕ ژےٚ ٹینشن رٹُن۔ نہ حظ، مےٚ گٔژھ کٲم گژھٕنۍ۔ نہ حظ، کٲم گژھِ واو۔ یہِ چھُ میٲنۍ کٲم چھَنہٕ نریگا۔ مےٚ گٔژھ کٲم گژھٕنۍ، بہٕ کرہو تۄہہِ خۄش۔ نہ حظ، شُکریہ، شُکریہ، شُکریہ۔ نہ حظ، پونٛسہٕ دِمہو بہٕ، پونٛسہٕ۔ نہ، پونٛسہٕ دِکھ نا، نہ دِکھ نا، پونٛسہٕ چھُس نہٕ بہٕ ویسے رٹان کینٛہہ، مگر ژےٚ ہِوٮ۪ن چھُس رٹان۔ کیٛازِ؟ ژٕ کرکھ بہٕ سختی تل آزاد۔ اہن حظ۔ یہِ سختی چھِ وٕنکٮ۪ن کٔشیٖرِ سارنٕے نۄشان۔ اَدٕ کیٛاہ؟ یِم چھِ تٲویٖز ژور، ژورن دۄہن چھِ یِم چایہِ منٛز ترٛاوٕنۍ۔ اہن حظ۔ ییٚلہِ ژٕ صُبحٲے وۄتھکھ، چایہِ دام کوڑ، یہِ ترٛوو تَتھ منٛز، دیُت نہٕ اَتھ وارٕ، یہِ ترٛوو یہِ تٲویٖز نٮ۪بر، یہِ ژھُن ترٛٲوِتھ، تِمن گژھِ نہٕ شک گژھُن کینٛہہ۔ اَدٕ کیٛاہ؟ ژورن دۄہن کرکھ ژٕ یہِ کنٹِنیوٗ، ترٛیٚیہِ دۄہہِ بعد آسہِ تَتہِ چٲنی واہ واہ تہٕ بَلے بَلے۔ نہ حظ، مےٚ گٔژھ گژھٕنۍ کٲمٕے ہوت، بہٕ دِمہو تۄہہِ دوٚر ہدی۔ پُشراو، پُشراو ژٕ خۄدایَس، یِژھٕے یِژھٕے اَن ژٕ ہدی ژور۔ سپنا ٹوٹا تو دل کبھی جلتا ہے، ہاں تھوڑا درد ہوا پر چلتا ہے۔ مار ہی ڈال مجھے جشنِ ادا سے پہلے۔ ہے، ژٕ بیٚہہ اُکُن پَہَم، ییٚمِس دِ بٮ۪مار دِنۍ برونٛٹھ کُن۔ وَن سا گوٚو۔ بٮ۪مار چھُ ہۄے۔ دٔلیٖل کیٛاہ چھےٚ؟ ہے، ہے، وۄتھ سا اُکُن پَہَم، وۄتھ سا اُکُن پَہَم۔ أمِس چھُ تصرُف۔ ہاں؟ تصرُف۔ پُشراو خۄدایَس، سُے گٔے یوٗت۔ تَر برونٛٹھ کُن۔ تَر برونٛٹھ کُن، تَر برونٛٹھ کُن۔ ژےٚ چھےٚ پَے ژٕ کٔمِس نِش آکھ؟ اَوا۔ یہِ چھُکھ ژٕ مےٚ وَنان، یہِ چھُ لایان۔ وۄنۍ کر، وۄنۍ کر، وۄنۍ کر۔ مےٚ لایو مےٚ؟ نہ، نہ، نہ سا، ژےٚ کوٚت لگہِ؟ ژٕ چھُکھ پیٖر۔ مےٚ لایو، مےٚ حظ چھِ ٹوٹل۔ ژٕ چھُکھ پیٖر۔ ہِندُستانٕکۍ جِنات کھوژان۔ اَن اَتھ یِکُن۔ اَدا، اَدا۔ بہٕ نا کھوٗژُس، ژےٚ ما باسیو بہٕ کھوٗژُس؟ أمِس ووت راتھ کران یی راتھ۔ راتھ نا؟ راتھ۔ چھُ اَسان اَسان گوٚمُت یہِ۔ وَن سا گوٚبرا، ناو کیٛاہ چھُے؟ غلام نبی۔ ہاں، غلام نبی۔ غلام نبی۔ کَتہِ، کیٛاہ دٔلیٖل؟ دٔلیٖل چھِ کِتھ کٔنۍ ژٕ اَکھ ییٚمِس منٛز؟ نہ، کٔمِس منٛز؟ ییٚمِس منٛز گوٚبرا۔ میٛٲنۍ مرضی، ژٕ کُس؟ اے گوٚبرا۔ ژٕ کُس؟ بہٕ حظ عبدالغنی پیٖر۔ پیٖر صٲب۔ پیٖر۔ پیٖر صٲب۔ دب کیٛاہ لٔگِس میون ناو بوٗزِتھ، عبدالغنی۔ وٕچھتہٕ، گوٚبرا، بہٕ چھُے لاسٹ وارننگ دِوان۔ ہے، ژٕ منٛگ، کیٛاہ چھُکھ ژٕ منٛگان؟ ژےٚ کیٛاہ چھُے ضروٗرت؟ دان۔ تہٕ غریٖبے چھُس، ژٕ کانٛہہ کم کر۔ کم کر کینٛہہ، دان تہٕ بۄن وَس، دان تہٕ بۄن وَس۔ بیٚیہِ ہۄکھُر سۭتۍ تٔمِس۔ اچھا، یوٗت تُہۍ کَتھ کٔرِو، تیوٗت کھسہِ۔ او، بہٕ کیٛاہ با دِمے پھۄکھ، بہٕ کیٛاہ با زالَتھ ییٚتھٕے۔ اَتھ أمۍ سٕے منٛز۔ واژے منٛز۔ ہتا ناو، ہتا بہٕ، ہتا کیٛاہ گوٚوُے؟ کیٛاہ غریٖبی مہ ہٲیِو، مےٚ دِیِو دانٛد، مےٚ دِیِو پھۄکھ۔ یہِ دانٛد دِیہِ دارِ۔ نہ، نہ، ژےٚ منٛز۔ ہے، نہ، دِیی نا دانٛد۔ اَدٕ یہِ چھِ دَپان بہٕ ژےٚ منٛز۔ نہ، مےٚ منٛز کوٚت اَژِ؟ مےٚ منٛز کیٛاہ چھُ؟ ہے، بہٕ ہسا دانٛد ہسا دِیی، دانٛد دِیی۔ نہ، دِ، دِ تیٚلہِ یورٕ ہن۔ نہ، بہٕ دِمہٕ، بہٕ ژےٚ دِمہٕ، مگر تُہۍ دِیِو دانٛد، بہٕ دِمہٕ لٔٹ۔ دانٛد، یہِ چھُ دِوان کَم پَہَن، اَژ أمۍ سٕے منٛز اَژ۔ نہ، گوٚبریا، ژٕ گژھ یہِ ہُنٛد۔ نہ، مےٚ کیٛاہ؟ نہ، ژٕ کر پانے خیال، مےٚ تیٚلہِ کیٛازِ کیٛاہ؟ بَنیوکھ ژٕ میون چَچہٕ؟ نہ، بہٕ کَتہِ بَنیوس؟ یِموٕے ہے اوٚنُکھ۔ نہ، مےٚ دِیِو دانٛد۔ ژٕ اوٚن تصرُف دار۔ گوٚبریا۔ وۄنۍ دِس پھۄکھا وۄکھا۔ پیوٚو، پیوٚو۔ ژےٚ وَنیٛاے نا مےٚ، یہِ پیٚیہِ مےٚ کھۄرَن تَل۔ اعوذ باللہ من الشیطان الرجیم۔ ہتا بہٕ ہا گوٚژھ ؤسِتھ، مےٚ ترٛٲوِو ترٛیش۔ ہتا پیٚیو کَس، ژےٚ بَر یہِ کیٛاہ بَلاے أنۍ بہٕ؟ اے، گوٚب دِمَے، گوٚب، گوٚب۔ گوٚب دِمَے۔ گوٚب لَگہِ۔ تُل، أمۍ سٕنٛز گٔیہِ گوٚب، میٛٲنۍ گٔیہِ اَنہِ۔ نہ، نہ، نہ۔ مےٚ چھُنہٕ چون ضوٚرَتھ۔ نہ چھُ کٲنٛسہِ ہُنٛد ضوٚرَتھ، مےٚ چھُ پیٖر صٲبَس منٛز گژھُن، پیٖر صٲبٕنۍ ماے۔ اَدا پیٖر صٲب کیٛاہ دِیہِ؟ بہٕ دِمے ییٚتہِ یَزار پَنُن، بہٕ کیٛاہ دِمے، مےٚ کیٛاہ چھُ؟ اَدٕ بہٕ ژےٚ منٛز۔ ہتا مےٚ منٛز کیٛاہ کَرِ؟ نہ، مےٚ منٛز کیٛاہ چھُ؟ بہٕ حظ وَنے، یہِ اوس راتھ گوٚمُت جانہٕ مرگ بیٹ گِنٛدنہِ، تَپٲری گوٚمُت سرٛان کَرنہِ کوٚت تام۔ یہِ چھُنہٕ تَنہٕ یی کَران، أمۍ پھَلنایہِ گَرِ لَبہٕ۔ تہٕ گوٚبریا، تَلہٕ گوٚبریا، یہِ وٕچھ تَتو۔ یہِ چھُ ظٲہرا چھان تصرُف دار، یہِ چھُ وٕچھان یِمنٕے دارٮ۪ن دروازن۔ نہ سا، تُل، تُل، کر داندے فِکٕس، تُل، بہٕ دِمس داندے۔ تُلہٕ داندے، داندے، داندے دِمہٕ، داندے۔ داندے۔ ترٛایہِ ہے نا، ترٛایہِ ہے نا۔ ترٛایہِ ہے نا۔ ترٛایہِ ہے نا۔ تَلہٕ حظ ترٛاو۔ مگر تور سوٗزِہُن نہٕ۔ کَتھ جایہِ چھُکھ ژٕ؟ کَتھ جایہِ چھُکھ ژٕ؟ نوٗنوٕنۍ۔ یہِ گژھِ نہٕ تور۔ نوٗنوٕنۍ یی نہٕ یہِ کینٛہہ۔ آ، اگرے بیٚیہِ کُنہِ ژَپَر تَپَر نظرِ گول۔ ترٛاوَتھ نہٕ۔ ہتا بہٕ نَے تُکُن، مےٚ نَے تُکُن۔ آ۔ چھُ تُل پُشراو خۄدا، نیر۔ نیر سا۔ بہٕ ہسا ژےٚ منٛز۔ ہتا مےٚ منٛز کَتھ اَژِ؟ مےٚ منٛز کَتھ اَژِ؟ دانٛد اَنہوے نوٗنوٕنۍ واتی ژےٚ دانٛد۔ بہٕ ژَلہٕ نہٕ۔ لَبہِ منٛز یَپٲرۍ چھُ کرٛیٚش۔ اے، وَتھ کَتہِ؟ اے، وَتھ ہسا۔ ہے، ٹھٔہر سا، بہٕ ہسا کَڑَتھ ژٕ یِتھَے کٔنۍ۔ بیٚہہ سا پَتھر۔ وۄنۍ چھِ مےٚ پَنٕنۍ جِنات ترٛاوٕنۍ یَلہٕ۔ گٔیَس فرق، گٔیَس فرق۔ ہتا ژٕ مہ چھُکھ بیکل، یِم چھِ مےٚ پٲمٕتۍ کھوڑیا۔ ژٕ وَن مےٚ اَکھ چیٖز، پیٖر صٲب۔ بیٚیہِ دِژ کینٛہہ تٲویٖز، یہِ چھُ کران گرِ یہِ ہسا یہِ ناٹک بٲزی۔ ناٹک بٲزی چھے، تیُتھ دِمس تٲویٖز، یہِ گژھِ نہٕ کُنہِ لایق روزُن۔ آو سا ہٮ۪س۔ وۄتھ سا، وۄتھ سا گوٚبریا، وۄتھ سا گوٚبریا، وۄتھ سا، وۄتھ سا۔ وۄتھ سا، وۄتھ سا، وۄتھ سا، شاباش گوٚبر، شاباش۔ شاباش، وۄتھ یہِ سا۔ تِمے تور آسہِ ہا گژھان گِنٛدنہِ، تور ٲسۍ نہٕ گِنٛدنہِ کیٛاہ أمِس مہ وَن دٔلیٖل کیٛاہ گٔے، أمِس مہ وَن، یہِ چھُنہٕ پَسنٛد وَنُن أمِس۔ اَوا، بہٕ نَے کیٛاہ نہٕ گوٚبریا، ژےٚ اوسُے چکر آمُت، چکر آیاوُے۔ کِہیٖنۍ نہٕ۔ وۄنۍ کر اَنَن؟ یہِ أنۍ زٮ۪ن ژٕ، آز گٔے بَٹوار، نَیہِ بَٹوارِ اَنہٕ ہن ژٕ یہِ، نَیہِ بَٹوارِ تام وٕچھَکھ ژٕ کِژھ روزِ حالت۔ اگر یہِ چھا ڈاکٹر؟ اگر ٹھیٖک روز، تیٚلہِ اَنہِ ہن، اگر نہٕ ٹھیٖک روز، تیٚلہِ نیٖزٮ۪ن بیٚیہِ کٲنٛسہِ۔ اچھا؟ اَوا۔ دَپ گۄڈَے چھُ پَنٕنۍ پَرمان ترٛاوُن۔ نیر لَگے، نیر لَگے، کینٛہہ نہٕ، ژےٚ اوسُے تھوڑا چکر آمُت، نیر۔ اک دۄہ تیری یاد ستائے، دوجا یہ سرکار نی چندی گڑھ والیے۔ اے، مےٚ چھُنہٕ تران فِکرِ، آز چھُ دُنیاہَس وَدُن، دُنیاہَس وَدُن۔ کیٛاہ دٔلیٖل گوٚبریا؟ نہ حظ، پیٖر صٲب، شُپین پٮ۪ٹھ آیَس۔ شُپین پٮ۪ٹھ آیکھا؟ اہن حظ، فریاد ہٮ۪تھ آیَس۔ ؤنِو میون گوٚبُر، ؤنِو میون گوٚبُر۔ بہٕ حظ ٲسٕس لَو کران لٔڑکَس أکِس سۭتۍ۔ ٹھیٖک۔ 6 ؤرِین۔ تٔمۍ کٔرٕس بہٕ بدنام، وۄنۍ چھُم دَپان بہٕ کَرٕ نہٕ خاندرٕے۔ 6 وُہٕرۍ دوٚپنٕے بہٕ کَرٕ نہٕ خاندرٕے۔ اہن حظ۔ اے، تٔمۍ سٕنٛدۍ پِتٕرۍ بٲے تہِ گژھن ژےٚ سۭتۍ کَرُن۔ نہ حظ، سُہ پھَسیو بیٚیِس سۭتۍ۔ اے، سُہ گژھِ بیٚیہِ 10 سۭتۍ پھَسُن یُتھ لیکھٕ۔ نہ حظ، پیٖر صٲب، یہِ دِیِو وۄنۍ تھٲیِو، سُہ گژھِ مے سۭتۍ کَرُن۔ اچھا، ژےٚ سۭتۍ نا؟ اہن حظ۔ ژٕ ما چھَکھ بیکل؟ سُہ گنٛڈن بہٕ گنٛڈن۔ مےٚ چھِ کٕم کٕم گرٕ وُجاڑ کٔرمٕتۍ۔ اگر تٔمِس ترٛےٚ شُرۍ تہِ آسن نا، اہن حظ۔ ترٛےٚ شُرۍ ترٛٲیِتھ یی ہا ژےٚ نِش۔ نہ حظ، وۄنۍ چھُنہ سورُے سہل، بہٕ گٔیَس نا بدنام گامَس منٛز۔ کیٛاہ گامَس اوس پَے؟ اَدٕ کیٛاہ؟ یِم چھِ أزِکۍ کھٔرۍ کران گرٕ لُکہٕ ہٕنٛدۍ وٲران۔ دَپان چھُ بوٗزتھا؟ بہٕ کھالے اِنسٹاگرٛامَس فوٹو۔ ژےٚ چھا تٔمِس فوٹو تہِ تُلمٕتۍ؟ نہ حظ، وۄنۍ فوٹو جوڑا چھِ مےٚ سینڈ۔ دَپ ژٕ رِلیشن چھِ ٲسمٕژ سیٖریَس۔ نہ حظ، خاندرے چھِ دَپان کَرو تہٕ۔ نہ حظ، یہِ چھِ سیوٚدُے کَتھا، أزکٮ۪ن لٔڑکَن کیٛاہ چھُ؟ دۄہَس گوٚو جانو مانو تہٕ راتَس گٔے ہیڈ فونَس مٔنِتھ۔ تیُتھ گژھِ کینٛہہ، 15 دۄہَن منٛز گٔژھۍ گژھُن خاندر۔ 15 دۄہَن منٛز گژھِ آسُن شُر۔ ژٕ ما چھَکھ بیکل، تیُتھ لیکھٕ بہٕ ییٚتہِ۔ اہن حظ۔ بہٕ چھُسا معموٗلی، بہٕ چھُسا معموٗلی؟ نہ حظ، پیٖر صٲب، زوندے۔ یی آسٮ۪کھ تٔمِس تہِ وَنان زوندے، زوندے، وۄنۍ کوٚت فرق روٗز؟ نہ حظ، وۄنۍ سُہ چھُم خاندار، مطلب بوائے فرینڈ۔ وۄنۍ چھُے نہٕ خاندار، وۄنۍ چھُے بوائے فرینڈ۔ یہِ کیٛاہ وۄنۍ لگاوان سُہ بہٕ خاندار لِسٹَس منٛز؟ تٔمِس چھُ کٔمِس تام نَیہِ سۭتۍ اوسمُت آز چلان، نا؟ اہن حظ، سُہ حظ مےٚ کلوز فرینڈ، بیسٹ فرینڈ حظ۔ تٔمِس چھُ چانی منٛز نمبر نیومُت تٔمِس۔ اکثر چھُو تۄہہِ لٔڑکِیَن یی گژھان۔ بیٚیِس ییٚسہِ باسیو یہِ اکھ چھُ جان تہٕ نِوان تٔمِس نمبر کٔڑِتھ تہٕ پتہٕ چلاوان تپٲری چکر۔ وۄنۍ کرٕ بہٕ کٲم۔ اہن حظ۔ یتھ پٮ۪ٹھ تھاوٕ بہٕ پنُن نمبر لیٖکھِتھ۔ نہ حظ، چٲنِس نمبرس کیٛاہ چھُ کرُن؟ بوز ژٕ، مثال کے طور پر گوٚو زن ہُمِس سۭتۍ۔ پتہٕ اگر تنگ ونگ آیکھ صُبحن شامن، مےٚ آسٮ۪کھ فون کرُن۔ بیٚیہِ کیٛاہ چھُ؟ نہ حظ پیٖر صٲب، یے غلط چھِ گژھان، تُہۍ چھِوا یی؟ نہ، بہٕ چھُس بیکل، یہِ چھا غلط گژھان؟ یہِ چھُ گژھان رَس۔ نیر سا، یہِ نِیَکھ ژٕ، یہِ تھایَکھ ستن کنٮ۪ن تل۔ اہن حظ۔ تٔمۍ سُنٛد فوٹو ہٮ۪تھ۔ نہ حظ رٔٹِو۔ نہ حظ، یہِ کیٛاہ؟ یہِ چھُس نہ حظ، کیٛاہ وَنَے مُصیٖبت اَنٕنۍ۔ نہ حظ، یہِ اَنے وۄنۍ زہر بوتل، مےٚ دوٚپ بہٕ کھٮ۪مہٕ زہر وۄنۍ۔ ہتا، یہِ کٔمۍ چھُے دیُتمُت؟ ہتا، یہِ آز شمپوٗ۔ نہ حظ، یہِ چھُ شمپوٗ، یہِ پٮ۪ٹھ آسان آز زہر۔ واپس اگر بہٕ یِہوٚے دھوکہٕ دِتوٕ یِمن کھرٮ۪ن، ٹُچہِ کھرٮ۪ن۔ میرے محبوب قیامت ہوگی، آج رستا نہ رسوا۔ ہا، آز چھُ گرٛاکھٕے چھُنہٕ، گرٛاکھٕے چھُنہٕ خۄدا۔ السلام علیکم۔ سٹ دیو، پٹ دیو، کُنیو رے، نہ مرے آن دیو، جان دیو، سٹ دیو رے۔ پیٖر صٲب، ٹھیٖکھٕے چھُو؟ او، ٹھیٖک چھُ، اَصٕل پٲٹھۍ چھُ۔ او، صحت چھُ یَسان چھا، اورٕ چھا گرٕ بار یَسانٕے؟ اَصٕل، اَصٕل۔ کیٛاہ دٔلیٖل؟ او، کیٛاہ وَنو پیٖر صٲب، مےٚ کر تٲویٖز۔ ہتا مےٚ تُہی ہوتَے ٲسوٕ اَسہِ منٛز وۄنۍ ہَٹہٕ کَٹہٕ، تُہۍ ٲسوٕ کھسان وَن پَن، تُہۍ اوسوٕ فِٹ، ژےٚ کیٛاہ دٔلیٖل گٔے؟ او، پانہٕ بنیو أمیٖر کٲشِر تہٕ اَسہِ تھاوو ہَٹہٕ کَٹہٕ تُکنُے، ہیوٚر کُنُے۔ اَسہِ کَرا تٲویٖز؟ کیٛاہ حظ یہِ؟ اَسہِ کَرا تٲویٖز؟ نہ، تٲویٖز کیٛازِ کَرے؟ لُکھ ہے دَپان أسۍ گژھو ٹھیٖک گژھٕنۍ، ژٕ چھُکھ دَپان مےٚ کَر۔ کٲشِر تہِ اوس نہٕ گۄڈٕ أمیٖر کینٛہہ۔ اَہَن، اَوا۔ یِمو کوٚر اَکھ أکِس تٲویٖز، مےٚ تہِ کَرا تٲویٖز، بہٕ تہِ گژھٕ أمیٖر۔ ہتا أسۍ نا گٔے یِمو تٲویٖزو سۭتۍ أمیٖر، یِمو تٲویٖزو سۭتۍ بَڑے میڈِکل والٮ۪ن کٲم، تِم گٔے أمیٖر، بیٚیہِ گٔے أسی۔ یہِ گوٚو، تی گوٚو، اَسہِ تہِ کَر وۄنۍ تی۔ یِمے وَنان چھُ تہٕ بہٕ تہِ کَرٕ۔ اَسہِ تہِ کَر تی، پانسٕے کَر مےٚ تٲویٖز۔ پانسٕے کَرٕے، مَس ژَلی سورُے نیٖرِتھ تہٕ یہِ گژھِ۔ کٲم چھُنہٕ پِشاب کینٛہہ، خراب۔ کٲم چھُنہٕ کینٛہہ، ژٕنہِ چھُنہٕ وۄتھان کینٛہہ۔ ژٕنہِ حظ؟ ژٕنہِ چھُنہٕ وۄتھان کینٛہہ۔ ژٕنہِ تہِ تھاوو ژٕنہِ۔ برٛین چھُوا؟ برٛین چھُ، آ۔ برٛین وین، مکٲے کِژھ درٛاوٕ؟ مکٲے تہِ چھُ اَصٕل، اَصٕل۔ مکٲے تہِ نیرِ، نیرِ نا، نیرِ نا۔ بہٕ دِمے ژےٚ تٲویٖز وٲویٖز اَتھ خٲطرٕ۔ چارپاہن خٲطرٕ دِ کینٛہہ۔ ہاں؟ چارپاہن خٲطرٕ دِ کینٛہہ۔ چاروایَن خٲطرٕ ہا؟ تیٖر چھُوا؟ تیٖر تہِ چھُ، مگر گاو چھِنہٕ دۄدٕے دِوان۔ گاو چھِنہٕ دۄدٕے دِوان، نہ، دۄد والہِ، دۄد والہِ پانَے۔ ژٕ ما چھُکھ بیکل؟ میون تٲویٖز چھُ، یہِ چھُ تٔمِس تھَنَس تَل گنٛڈُن۔ ہاں۔ تھَنَس تَل گنٛڈَکھ ژٕ تٔمِس یہِ ژورَن دۄہَن، یہِ چھُ زالُن تٔمِس تھَنَس تَل۔ ٹھیٖک۔ اگر گٲو ہیوٚتُن نار تہٕ مۄکلے تیٚلہِ کَتھٕے۔ او، کیٛاہ چھُ کَران پیٖر؟ بہٕ چھُس دَپان مِثال۔ اگر نہٕ تہٕ تیٚلہِ کیٛاہ سا چھُ، وٕچھَکھ ژٕ دۄدٕے دۄد۔ ٹھیٖک چھُ۔ یہِ گوٚو چاروایَن خٲطرٕ تہِ تہٕ تُہٕنٛدِ خٲطرٕ تہِ۔ ٹھیٖک۔ ییٚمہِ اَندُک حِصہٕ چھُ، یہِ گوٚو گٲو خٲطرٕ۔ صحیح۔ یہِ دِکھ ژٕ گٲو کٔشِس سۭتۍ۔ ٹھیٖک۔ یہِ کھٮ۪کھ پانَس کَمَس سۭتۍ۔ او، یہِ ہسا چایہِ سۭتۍ ترٛاوِ۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ تہٕ باقٕے ضروٗرت ورورت آسہِ مٔنٛزۍ کِنۍ یور ٲسۍ یِوان، یِمن ٲسۍ تَتہِ سوٗزٮ۪کھ تِم بٔستی وٲلۍ، تیٚلی پٔکِو برٛونٛٹھ۔ آ، بہٕ وٕچھٕ وۄنۍ چون تٲویٖز کیٛاہ کرِ۔ ہے، ژٕ کیٛاہ چھُکھ کران، ژٕ کیٛاہ چھُکھ کران، بیکل؟ بہٕ نیرٕ۔ نیرو، سَٹو نَٹو تہٕ کَٹو۔ تقدیٖرس کیٛاہ کَرِ پیٖر بوبَے واے واے زخمی تہٕ مےٚ مَے لَگہِ زیٖر بوبَے۔ پیٖر پننُے کلہٕ حظ گِلناوان، کھوورِ اَتھٕ چھُم نمبر پِلناوان، نٔے چھے پیٖر صٲب کِنہٕ چھُے ژوٗر بوبَے واے واے زخمی تہٕ مےٚ مَے لَگہِ زیٖر بوبَے۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ پیٖر صٲب ٹھیٖک مےٚ چھِ پاے ژےٚ چھُے ظُلُم، چھُ ژےٚ پٮ۪ٹھ ظُلُم۔ ظُلمٕے کَرَکھ، آ، ظُلمٕے کَرَکھ، ظُلمٕے کَرَکھ۔ مےٚ کَتہِ چھُ ظُلُم؟ بہٕ چھَس بیوٚن۔ ژٕ چھَکھ بیوٚن؟ اَوا۔ ظُلُم کر تُہنٛدٮ۪ن ہمساین، نہ کٔرٕے ژےٚ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ نہ حظ، تُہۍ بوٗزِو گۄڈٕ مےٚ کُن۔ نہ حظ، مےٚ چھُ درٛوے۔ درٛوے؟ اَوا۔ مےٚ چھُ میون خاندار تہٕ سُہ تہِ، تِم چھِ أکسٕے ڈِپارٹمنٹَس منٛز مُلٲزِم۔ مگر مےٚ چھُنہٕ، تُہۍ کیٛازِ چھِو یُکُن یُکُن کھسان، پَہَن کھٔسِتھ؟ مےٚ چھُنہٕ تَران فِکرِ، سُہ کَتہِ چھُ ییٖژٕ رۄپیہِ اَنان، تٔمِس کِتھ کٔنۍ، سُہ چھُ سوزان شُرٮ۪ن نٮ۪بر پَرنہِ، اَڑٮ۪ن شُرٮ۪ن کوٚرُن خاندر۔ میون خاندار تہِ چھُ تنخواہ اَنان، اَسہِ چھُنہٕ چون خاندار؟ نہ حظ، میون خاندار چھُ ٹھیٖک، ژٕ نَے چھُکھ وارٕ بوزنٕے۔ خاندار زنٛگہٕ بیٚہناوَس، زنٛگہٕ بیٚہناوَس، قدم گژھِ نہٕ ہٮ۪کُن کٔرِتھ۔ نہ حظ، سُے چھُ ٹھیٖک، میون خاندار گۄڈٕ ٲسِو یورٕ بوزان۔ تو ربڑ چوٹ چھیا؟ کیٛاہ دٔلیٖل؟ ژٕ وَن مےٚ اَصلی مسلہٕ کیٛاہ چھُ؟ دوٚپمو، مےٚ چھُنہٕ تران فِکرِ، تِم کَتہِ چھِ ییٖژاہ رۄپیہِ اَنان، تِم کَتہِ چھِ ییٖژاہ ترقی کران، تہٕ أسۍ چھِنہٕ ہٮ۪کان، اَسہِ ہیوٚک نہٕ جاے پور بنٲیِتھ، تٔمۍ بنٲے ترٛےٚ پور مکان۔ ٹھیٖک، یَتھ ہے وَنَے ژےٚ بہٕ، یہِ چھو تۄہہِ نیت خۄش۔ بہٕ دِمَے ژےٚ تٲویٖز۔ اہن حظ، تِم گژھن نہٕ کُنی لَگٕنۍ۔ ہے، کُنی کیٛاہ سا لَگٕنۍ، روزٕنۍ گژھن نہٕ تِم کُنی۔ اَوا، اَوا۔ تیُتھ دیٖزیو تٲویٖز۔ درٛیِس کیٛاہ ژےٚ ناو؟ محمد مقبوٗل۔ محمد مقبوٗل، محمد مقبوٗلَس مکھ ثوبوٗتھٕے۔ تِم گٔے ستھ۔ تِم کٔژ بٲژ گرِ؟ ٲٹھ۔ ٲٹھ۔ تھاو سا نظر۔ یہِ چھُیا ژےٚ یِوان اَتھِ؟ یِم چھُس بہٕ یِمن کِلۍ دباوان۔ مطلب، یِمن بیٚہن۔ نہ حظ، میادس دبٲیزیو۔ ہے نہ حظ، رۄپیہِ نہ یِمن أزکی پٮ۪ٹھ کِہیٖنۍ۔ اَوا۔ تندوٗری چِکر۔ یِم چھِ ٲسمٕتۍ کھٮ۪وان تِم۔ تِم تہِ پھیرن واپس۔ اَدٕ کیٛاہ، خٲری چھِ آسان ہوٹلن پھیران۔ نہ حظ، ہوٹلن وۄنۍ پھیرن یِم لیٹرِنن، یِمن چھُ وۄنۍ میادٕ تامَتھ۔ مگر یَتھ چھے محنت، گوٚبری، یَتھ چھے محنت۔ وٕچھ، مےٚ چھَکھ ژٕ کوٗر۔ اہن حظ۔ مےٚ چھَکھ ژٕ کوٗر۔ مےٚ چھَکھ ژٕ کوٗر۔ وۄنۍ زِنہٕ۔ توتہِ نہ حظ، بہٕ کَس وَنہٕ؟ کیٛازِ؟ مےٚ چھِ یَتھ گامَس منٛز ریپٹیشن نا۔ اہن حظ۔ بہٕ چھُس اَصٕل، یہِ کَرٕ بہٕ چانہِ موٗجوٗب، نَتہٕ چھُس نہٕ بہٕ یہِ قٕصہٕ کران۔ صحیح۔ یہِ باسیو مےٚ ژےٚ پٮ۪ٹھ چھُ ظُلُم گوٚمُت۔ اہن حظ۔ ژےٚ پٮ۪ٹھ چھُ ظُلُم گوٚمُت۔ یَتھ کیٛاہ چھُ مےٚ کَرُن؟ یہِ گوٚو تٲویٖز، کَٹہٕ کَلہٕ ہِر چھِ اَنٕنۍ۔ اچھا۔ اَنٮ۪کھ نا؟ یہِ چھُ ٲسَس منٛز تھاوُن، پَتہٕ چھُ تھاوُن تَتھ گَنٛڈ۔ پَتہٕ چھِ سۄ مۄڑگُزارَس منٛز پھۄکھراوٕنۍ۔ نہ حظ، بہٕ کَتہِ ہٮ۪کہٕ مۄڑگُزارَس منٛز؟ نہ حظ، یِہوٚے چھُ ژٕ تھاوان یہِ مۄڑگُزارَس منٛز، ہورٕ بوزَکھ ژٕ خۄشخبری۔ اچھا۔ نہ حظ، اَلہٕ کنٛگَن تُلَکھ، اَلہٕ کنٛگَن۔ نہ، محنت ہے کَرٕ بہٕ، اَوا، اَوا۔ پانَس چھُوا بَچہٕ کانٛہہ؟ اہن حظ۔ اَتھ چھُ پٮ۪وان حظ واریاہ قٕصہٕ سونٛچُن، واریاہ قٕصہٕ۔ یہِ ترٛاوِ سُہ تٔمِس شامَن ترٛیشہِ سۭتۍ، اہن حظ۔ ختم، سُہ روزِ نہٕ کُنی۔ نہ حظ، تۄہہِ کیٛاہ گوٚوٕ؟ بہٕ حظ دوٚپمَے، تٔمِس روزِ نہٕ غم پریشٲنی کُنی، سُہ نہ حظ، سُے چھُ وارِ چھُنہٕ وۄنۍ، تٔمِس کُس غم تہٕ پریشٲنی لارِ بِچٲرِس۔ تُل سا تیٚلہِ سا۔ کھیٚیِو پانسٕے غم نہ حظ، وۄنۍ وَنہٕ ژےٚ بہٕ اَصلی کَتھ۔ کیٛاہ؟ مگر اَتٮ۪ن چھِ پیٖرِل تھاوٕنۍ اَنٛدَس۔ نہ حظ، ؤنِو تُہۍ۔ اَتٮ۪ن چھِ پیٖرِل روزان لوٚب کُن۔ نہ حظ، یہِ کیٛاہ چھُو تۄہہِ أچھ گژھان؟ نہ حظ، یہِ چھِ مےٚ پرٛابلِم۔ اچھا، ٹھیٖک۔ پَنُن نمبر ہیٚکوا تُہۍ مےٚ دِتھ؟ کیٛازِ؟ نہ، نہ، وۄنۍ مِثال، بہٕ پگاہ زَن پیٚیہِ ژےٚ ضروٗرت۔ تٲویٖز، بہٕ دِمہٕ فونہٕ پٮ۪ٹھَے تٲویٖز۔ چون نہ حظ، ییٚلہِ مےٚ ضوٚرَتھ پیٚیہِ، بہٕ یِمہٕ نا یوٗرۍ پانَے۔ یور کَتہِ دۄہَے دۄہَے؟ بہٕ چانہِ موٗجوٗب کَران۔ ژٕ دِ نمبر، 11:30 پٮ۪ٹھ چھُس بہٕ آن لاین۔ نہ حظ، نہ، بہٕ نیرٕ ہو، مےٚ گوٚو ژیر۔ Snap I D? Snap, بہٕ چھَس نہٕ کِہیٖنۍ، بہٕ اَن پَڑھ زَنان۔ ہے، پونٛسہٕ، پونٛسہٕ۔ دوٚپمو نا، کٲم گژھِ، بہٕ یِمہٕ یوٗرۍ۔ تۄہہِ کیٛاہ گوٚوٕ؟ تۄہہِ کیٛاہ گژھِ نہ گژھِ، نہ حظ، کٲم گژھِ نہ، یہِ چھِ میٛانہِ کامہِ چھِ گارنٹی۔ بہٕ چھُس 10,000 ہٮ۪وان، 10,000۔ یہِ چھُنہٕ سہل کتھا کینٛہہ، خاندان وُجاڑ کرُن۔ اکھ خاندان چھُسن بہٕ وٕنکٮ۪ن وٕڑاوان۔ بیٚیہِ تہِ، یِتھ کٔنۍ زانَے نہٕ بہٕ، یِتھ کٔنۍ زانَے نہٕ بہٕ، غلط اِنسان چھُس نہٕ بہٕ۔ مےٚ گٔژھ کٲم گژھٕنۍ، بہٕ کرہو تۄہہِ کۭتیٛاہ خاندان وُجٲڑۍ اَسہِ، نیر ژٕ گژھِ۔ تقدیٖرس کیٛاہ کرِ۔ ہاے خۄداے، ہاے خۄداے، اَسہِ کٲشرٮ۪ن مۄکلٲے پانہٕ ؤنۍ۔ مےٚ باسان، ہمسایس 200 آسن مےٚ وُڑٲومٕتۍ کِکرٕ پٮ۪ٹھ۔ رفتہ رفتہ وہ میری ہستی کا ساماں ہو گئی، پہلے جان، پھر جانِ جان، پھر پیر کی زنان ہو گئی۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ رفتار، رفتار۔ اَصٕل پٲٹھۍ چھِو حظ؟ دُعا، تُہۍ چھِو ٹھیٖک؟ شُکُر الحمدللہ۔ اَصٕل پٲٹھۍ۔ یہِ مۄٹھ، مۄٹھ۔ مےٚ حظ ٲس پرٛابلِم۔ پرٛابلِم کیٛاہ چھِ؟ کیٛاہ چھِ پرٛابلِم؟ نہ حظ، بہٕ چھُس أکِس کورِ سۭتۍ لَو کران۔ تٔمۍ سُنٛد مول چھُنہٕ وۄنۍ ماننٕے تٔمِس مےٚ سۭتۍ خانٛدر کرُن۔ ٹھیٖک۔ دَپان چھُس، یہِ چھُ رُتُے۔ پَنٕنۍ کِنۍ حظ اَنے مےٚ وۄنۍ دوا تہِ بٕتھِس خٲطرٕ تہٕ تُہۍ وٕچھِو حظ دوا کوٗت اَننو مےٚ بٕتھِس پٮ۪ٹھ۔ یہِ حظ گوٚو دوا۔ خۄدایا، خۄدایا، یہِ چھُے غلط دیُتمُت ڈاکٹرن دوا۔ یہِ اکھ چھِ کَژھن مَتھان، بٕتھِس مَتھنو۔ نہ حظ، وۄنۍ بٕتھِس اوس دَپان پَتہٕ سفید گژھِ اَمہِ سۭتۍ۔ افسوٗس، افسوٗس، افسوٗس۔ ہاے کیٛاہ گوٚوس، ہاے کیٛاہ گوٚوس، کٕم کٕم دوا چھِ ژےٚ مٔتھمٕتۍ، کٕم کٕم دوا؟ آیُرویدِک، یہِ چھُ لگان پایلزن تہٕ یہِ تہِ چھُنہٕ بٕتھِ۔ آ ہا ہا۔ ہاے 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 ہاے، یہِ چھُ لگان پُنوَن، ژےٚ کٕم پُنوٕ آسے بٕتھِس؟ نہ حظ، دوٚپُن ییٚتٮ۪ن چھُے پھل تہِ یہِ بَنی۔ آے پھلے گٔیَس، پھلے، یہِ اکھ چھُنہٕ یہِ بٕتھِ دیُتمُت۔ ژےٚ دِمے بہٕ جِگرو، ژٕ کر کٲم۔ اہن حظ۔ کورِ ہِنٛدۍ گرِکۍ چھِنہٕ چٲنِس فوٹوَس پٮ۪ٹھ، مۄٹھ تھاو جٲری، کورِ ہِنٛدۍ گرِکۍ چھِنہٕ چٲنِس فوٹوَس پٮ۪ٹھ مانان۔ نہ حظ، فوٹوے گٔیو سہل، فوٹو تُلان چھُس بہٕ DSLR تہِ چھُس سوزان۔ سُہ چھُ کران پسنٛد۔ پتہٕ ییٚلہِ بہٕ پانہٕ چھُس گژھان لڑکہٕ تور، پتہٕ چھُ کران ناپسنٛد۔ چھُے ژےٚ زن دِتمٕتۍ چھی ہونیو ژٔپۍ اَتھ بٕتھِس۔ نہ حظ، یہِ چھُنہٕ آز گرمہٕ سۭتۍ چھُ بُتھ پھٹان۔ نہ حظ، گرمہٕ سۭتۍ کیٛاہ گژھِ؟ گرمہٕ سۭتۍ وۄتھِ ماز پکھڑ، ژےٚ چھُے سیوٚد۔ نہ حظ، لوس منٛز ما چھُ آمتُے رٕژر وٕژر؟ ژےٚ چھُتھ نہ بوٗزمُت سُہ پیار اندھا ہے؟ یہِ اوس برونٛٹھ۔ برونٛٹھ اوس لو اوٚن، وۄنۍ چھِ لو رۄپیہِ 10 تہِ وٕچھان، بیٚیہِ بُتھ تہِ وٕچھان۔ بُتھ تہٕ سُہ چھُے نہٕ ژےٚ ٹھیٖک کینٛہہ، رۄپیہِ 10 چھَیا؟ نہ حظ، أمیٖری ہے چھِ اَسہِ گرِ، اَسہِ چھِ 14-15 گُرۍ گرِ۔ دَپان تہٕ کاوَس اگر پٮ۪ٹھ تھاون نہٕ سۄنہٕ سٕنٛز پیٖٹۍ تہِ، توتہِ چھُ سُہ کاوٕے۔ مطلب، چون مطلب چھُ بہٕ چھُس کاو۔ ہتا، بہٕ چھُس دَپان مِثال کے طور پر چھُکھ نا گُرۍ وولٕے۔ نہ حظ، وۄنۍ بہٕ آوُس تَوَے تۄہہِ نِش، مےٚ دوٚپ تُہۍ چھِو کمالَس منٛز وۄنۍ اَتہِ تٲویٖزا فٲویٖزا، اَتہِ بہٕ تۄہہِ لڑکی کیٛاہ کران، لڑکی؟ لڑکی نہ حظ کِہیٖنۍ کران، گرِ کران سٕژ کٲم۔ رٕژ کِژھ؟ نہ حظ، رٕژ حظ مے ہِش، بہٕ حظ تیُتھُے آسہِ سۄ تہِ۔ وۄنۍ کَتہِ بَنہِ؟ تیٚلہِ کَمیُک گُمَن چھُ تِمَن؟ تھاو نظر تیٚلہِ کَتھ چھِ وَنان وۄنۍ پیٖر، نہ حظ، وۄنۍ کینٛہہ، مٲلِس گژھٮ۪س نرمی گژھٕنۍ۔ ہے، نرمی کیٛاہ؟ تٔمِس گژھِ گرمی، تٔمِس نیرن پھٮ۪پھر۔ سُہ لگہِ ہسپتال کُن، ژےٚ نی ہُم پسنٛد کٔرِتھ پٔتۍ کِنۍ۔ نہ حظ، تیوٗت تہِ کٔرۍزیوس نہٕ وۄنۍ، ٲخٕر چھُ ہیہَر باب بَنَن وول۔ ہتو، ہیہَر باب بَنَن وول، ژےٚ کیٛاہ، سُہ چھُیا گرٕ اَنُن کِنہٕ کوٗر تٔمۍ سٕنٛز؟ نہ حظ، وۄنۍ ہُہ تہِ دی نا پَتہٕ مٔنٛزۍ مٔنٛزۍ بَتہٕ کھیٚیہِ۔ ژٕ مہٕ بَر ٹٮ۪نشن کینٛہہ، بوز سا کیٛاہ چھُ کَرُن۔ یہِ چھُ واتناوُن کُنہِ پٲٹھۍ تٔمۍ سٕنٛدۍ مستہٕ وال زٕ چھِ اَنٕنۍ۔ کٔمۍ سٕنٛدۍ؟ مٲلۍ سٕنٛدۍ؟ مٲلۍ سٕنٛدۍ مستہٕ وال زٕ۔ نہ حظ، تٔمِس نے مستٕے چھُنہٕ، تُہۍ چھِو ٹِنہِ کٔرِتھ پوٗرٕ پٕلین۔ کَژھ وال نیرِ نا سا؟ تور کَتہِ پِلَس بہٕ پَتہٕ کَژھ وال؟ نہ حظ، سُے گژھِ منٛدَچھ، دَپہِ نہ کَژھ وال ما، یِمَے تو کَژھ والَن بدل کینٛہہ اگر چارٕ۔ نہٕ تٲویٖز چھُ گژھان یِمنٕے پٮ۪ٹھ، نہ چھُ تٔمِس مَس، نہ ہیٚکہِ کَژھ۔ بدل کینٛہہ؟ بدل کینٛہہ، بدل کینٛہہ۔ بَتہٕ، نہ، بَتہٕ نہٕ۔ ژٕ کَرَکھ کٲم۔ یہِ تٲویٖز کَرَکھ ژٕ کٲم۔ ہیچری پٮ۪ٹھ گژھکھ۔ بِلکُل حظ، بِلکُل۔ گٲڑ چھِ تِمن ہیٚنۍ زِندٕ۔ زِندَے؟ زِندٕ۔ سۄ چھِ تَتہِ پٮ۪ٹھ اَنٕنۍ آبَس منٛزٕے، پانَے اَنٕنۍ، آبٕے تھاوُن۔ اَہَن حظ، آب باٹہِ منٛزٕے۔ گَرِ چھُ تٔمِس یہِ بَرُن ٲسَس منٛز۔ بِلکُل حظ۔ یہِ بَرٮ۪کھ نا تٔمِس ٲسَس منٛز، بَتہٕ ژھٕنہِ کۄلہِ منٛز ترٛٲیِتھ۔ چٲنِس ہیہَر بابَس زیادٕ سے زیادٕ نیرَن تٔمِس یِم رٮ۪تھ زٕ۔ یا مَری۔ دۄیہِ رٮ۪تۍ بعد آسہِ مےٚ زَنان گَرِ۔ اَسہِ چھا اِجازت؟ نوکری ووکری چھیا؟ نہ حظ، نوکرے، بہٕ چھُس پانَے نوکری۔ یا نوکری چھے؟ بہٕ چھُس مُلٲزِم۔ گُرٮ۪ن سۭتۍ پَتہٕ پَتہٕ۔ ہُہ دوٚپمَے ہُہ۔ نہ حظ، ییٚلہِ وۄنۍ سُہ سَٹکہِ پَتہٕ۔ دوٚپمَے رۄپیہِ 10 چھُس نہٕ بہٕ رَٹان کینٛہہ۔ بِلکُل حظ، تیٚلہِ کیٛاہ؟ سُے رَٹان چھُس وۄنۍ، یُس وۄنۍ مُلٲزِم آسہِ تٔمِس پَزِ۔ نہ حظ، وۄنۍ اگر اَمہِ دۄہ کٲم گژھِ، اِنشاء اللہ کَرو تۄہہِ بہٕ خۄش، بیٚیہِ ییٖزیو خانٛدرَس۔ کٲم گژھِ، وٕچھ سا۔ ییٚلہِ ژٕ مےٚ رۄپیہِ 10 گۄڈَے دِکھ نا، بہٕ تہِ لاگہٕ چاڑ اَنہٕ بہٕ یَتھ پٮ۪ٹھ۔ تیُتھ اَنہٕ بہٕ چاڑ، تیُتھ اَنہٕ بہٕ چاڑ، کالہٕ کالَے گژھِ کٲم گژھٕنۍ۔ یہِ چھُنا یہِ وَو بہ وَو، لون بہ لون۔ أتی تھوٚو مےٚ دَجہِ تَلہٕ، بہٕ نیرا، مےٚ دِیِو یہِ دَوا۔ یہِ لَگی نہٕ ویسے کُنی۔ تُلِو حظ۔ آہا، آہا، اے خۄداے، اگر اکھ سوز، خریٖدار سوز۔ تم سے ناراض نہیں زندگی، حیران ہوں میں، او حیران ہوں میں۔ تیرے معصوم سوالوں سے پریشان ہوں میں، ہاں، پریشان ہوں میں۔ السلام علیکم پیٖر صٲب، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ وعلیکم السلام۔ مےٚ حظ اوس عرض۔ کٔرِو۔ مےٚ حظ چھِ بٲے سٕنٛز زنان۔ مےٚ سۭتۍ گٔے سختی۔ بہٕ حظ کٔرٕس تٔمۍ مٲلِس ماجہِ نِش تہِ جُدا۔ وۄنۍ دیٖتو وۄنۍ کینٛہہ توٚبرُک یُتھ بہٕ مٲلِس ماجہِ سۭتۍ بیٚیہِ روزٕ ہا واپس۔ نہ حظ، آز چھِ گرٕ گرٕ کی کہانی یِہوٚے۔ سُہ حظ چھُ کٔمیٖن۔ یہِ چھُنہ کینٛہہ چھُ آسان کٔمیٖن پتہٕ پٮ۪ٹھَے۔ اہن حظ۔ یِمو ما چھُ آسان وٕچھمُت گوٚبُر ژٕ مہٕ وادٕ مہٕ، وادٕ مہٕ۔ نہ حظ، وَدُن چھُم نہ یِوان۔ وادٕ مہٕ، وادٕ مہٕ۔ شامن سمکھی ژٕ مےٚ سنیپ چیٹس پٮ۪ٹھ۔ نہ حظ، بہٕ نہ چھُس چلاوان۔ اکھ اکھ پھۄکھ دِمے ژےٚ بہٕ، اکھ اکھ پھۄکھ۔ تہٕ کیٛاہ دٔلیٖل کیٛاہ چھِ وۄنۍ؟ وۄنۍ کیٛاہ چھُ؟ سۄ چھِ مےٚ دٕرکاکٕنۍ حظ، دٕرکاکٕنۍ۔ بوے سۭتۍ چھا بنان؟ بوے چھا ژےٚ سۭتۍ کران کتھ وتھ کِنہٕ؟ نہ حظ، مٔنٛزۍ کُنہِ ساتہٕ، مٔنٛزۍ چھُ ترٛاوان سُہ تہِ کتھ کرٕنۍ، کیٛازِ بوے چھَس نہ ونان فتنہٕ۔ تور چھا گژھان کِنہٕ تِم چھِنہٕ دِوان تور یُن؟ تِم تہِ نہٕ تور دِوان وۄنۍ یِنَے۔ قبر کرس قبر۔ وۄنۍ حظ دَپیٛاو مےٚ، مےٚ دوٚپُکھ، مےٚ دِیِو ترٛیٚیِم حصہٕ۔ نہ حظ، تَتھ پٮ۪ٹھ تہِ دِتِہَم چوب تَتہِ، ژھٕنہِ حظ کھکھرِ ژَلنٲیِتھ۔ بروسہٕ چھُنہٕ۔ گامَس سۭتۍ وٕچھنٲیہَم تماشہٕ۔ نہ حظ، اَتھ گوٚو مےٚ نِش چارٕ۔ اَتھ گوٚو، ہاں۔ نہ حظ، تَوَے ترٛیٚیِم کیٛاہ، تِم دِن سٲرٕے ہن چانی ناو، کھورن چانٮ۪ن تل گژھن یِنۍ۔ تَوَے آیَس نہ ژےٚ نِش۔ چانٮ۪ن کھورن تل گژھن یِنۍ۔ نہ حظ، وۄنۍ کینٛژھا دیٖتو وۄنۍ توٚبرُک۔ توٚبرُک نا؟ اَتھ چھُوا أچھ دود؟ نہ، یہِ چھُنہٕ، ہاں، مٔنٛزۍ مٔنٛزۍ گژھان۔ بہٕ چھَس اِموشنل تہِ چھَم أچھ ماران۔ تُہۍ کیٛاہ ناو لیکھان؟ شبنم۔ اچھا، تہٕ أمِس کیٛاہ چھُو تۄہہِ ناو، أمِس بٲے کاکنہِ؟ کٔمِس حظ؟ بٲے کاکنہِ حظ؟ بٲے سٕنٛز زنان حظ، یۄس ژےٚ چھے۔ میٖما۔ میٖما؟ میٖما حظ بناو بہٕ نوٗنا۔ ژٕ تھاو نظر، تٔمِس دِمہٕ بہٕ نوٗنا۔ میٖما، خانٛدارس کیٛاہ چھُس ناو؟ عٲدِل۔ عٲدِل۔ عٲدِل صٲبو، روزٕ تیار، ژےٚ حظ ژَٹَے بہٕ عٲدلٕے۔ یہِ گوٚو یہِ۔ ہیہَر باب، مول تہٕ موج نا؟ اہن حظ۔ مول تہٕ موج، ٹھٔہر ژٕ اَکھ مِنٹ۔ گۄڈٕ یِمہٕ نا بہٕ تَتہِ پَتہ کٔرِتھ دٔلیٖل کیٛاہ چھِ۔ کٔرِو حظ، کٔرِو حظ۔ ژھۄپہٕ کٔرۍ زِ، مگر کھوٗژۍ زِ نہٕ کینٛہہ، دِ ژٕ زنٛگَن۔ نہ حظ، پیٖر صٲب، تۄہہِ کیٛاہ گوٚوٕ؟ نہ۔ ہے، تُہُنٛد چھُ نار، تُہُنٛد چھُ نار۔ یہِ نار چھُ۔ ہے، نسا چھُ نار، نسا چھُ نار، نسا۔ مےٚ دوٚپ بم گاڑِ۔ ہے، تَتہِ چھِ قہر تٲویٖز۔ ہے، یہِ حظ چھُ بُڑاوان بہٕ سورُے۔ کینٛژھا کٔرِو۔ یہِ بُڑاوان بہٕ سورُے۔ پھٔکۍ سرٛیٚہہ کوٚر نا مےٚ؟ پھٔکۍ سرٛیٚہہ ییٚمہِ ساتہٕ بہٕ پٮ۪نسَلَس کَرٕ، تَمہِ ساتہٕ دٔپۍ زِ ژٕ، یہِ چھُ نہ حظ، خطرناک۔ زون دَے۔ خانٛدار کیٛاہ چھُے ژےٚ کَران؟ کٔمِس حظ؟ ژےٚ۔ کِہیٖنۍ نہ حظ، بِچھایہِ کٲم۔ زینُن وینُن چھا کینٛہہ؟ نہ حظ، زینُن ہے گٔیے کَتھا۔ لاسٹَس دِمَے بہٕ تٲویٖز اَکھ، بِچھایَن لَگہِ نار۔ مطلب یہِ حظ بِچھایہِ وۄتھن پیٚٹھی۔ اَہَن حظ، تَمہِ خٲطرٕ تہِ دیٖزیو۔ کار چھُ بَڑا۔ نہ؟ کار چھُ بَڑا۔ ہے، ژٕ مہ سا بَر ٹٮ۪نشَن، ژٕ مہ سا بَر ٹٮ۪نشَن۔ چون خانٛدار حظ گوٚژھ بِچھایہِ ہِنٛدۍ کَچھِ کٕنُن اِسلام آبادَس اَندَر، بِچھایہِ ہِنٛدۍ۔ سُہ حظ گوٚژھ ریڈی میڈ کٕنُن تِم، ژٕ ما چلو، پروردگار سوٗزنَس زیادٕ زیادٕ کَچھِ کٕننٕچ توفیٖق دِنَس۔ یَتھ کٔرۍ زِ مۄنۍ اَکھ یِتھَے کٔنۍ۔ آ۔ بَس، وۄنۍ چھِ یہِ کَرٕنۍ کٲم، سَتَن کَنٮ۪ن تَل چھُ یہِ تھاوُن، سَتَن کَنٮ۪ن تَل چھُ یہِ تھاوُن مۄرگہٕ زارَس نٮ۪برٕ کَنہِ۔ کَنہِ اگر لۄکچہِ آسن چَلنہٕ؟ اَہَن حظ، لۄکچے ٲسۍتن، نَتہٕ کٔمۍ ووٚنُے ژےٚ بولڈر؟ اَدٕ حظ، پیٖر صٲب، کینٛہہ نہ حظ چھُنہٕ، رٔٹِو حظ۔ پونٛسہٕ نَے اوسُس بہٕ رَٹنٕے۔ نہ حظ، ؤلِو وۄنۍ، یہِ چھُ کَم کینٛژھا تہٕ وۄنۍ۔ باقٕے، باقٕے۔ اورٕ یورٕ ٲسۍ تھاوُن نظر۔ اَہَن حظ۔ خانٛدار چھا اور آسان راتَس کِنہٕ گَرَے چھُ یِوان؟ نہ حظ، مٔنٛزۍ چھُ آسان راتَس توٗرۍ، دَپان مےٚ چھِ، مطلب، باقیَن گامَن منٛز چھُنہ سُہ گژھان بِچھٲے کٕننہِ۔ آ۔ پَتہٕ دَپان بہٕ چھُس یَپٲرۍ کَران تِلہٕ کٲم۔ گوٚو صحیح، اَصٕل تِلہٕ کٲم تہِ چھا کَران؟ اَہَن حظ۔ تِلہٕ کٲمٕے بہٕ تہِ چھُس کَران۔ نہ حظ، پیٖر صٲب، بہٕ نیرا؟ نیر، مگر ییٚمہِ دۄہ سُہ اور آسہِ نا، تَمہِ دۄہ کَرَکھ ژٕ مےٚ شامَن فون۔ نہ حظ، تُہۍ چھِو نیک، مگر ہے، نہ حظ، یہِ کُن بوز، یہِ کُن بوز۔ گوٚبُر، ژٕ چھَکھ مےٚ گوٚبُر۔ نہ حظ۔ بہٕ چھُس دَپان، تَمہِ دۄہ کَرَکھ ژٕ مےٚ فون، تَمہِ دۄہ چلاو بہٕ ژےٚ پَنٕنۍ جِنات سوزَکھ بہٕ۔ کینٛہہ چھُنہٕ پَرواے۔ راتَس منٛزٕے تُلہٕ بہٕ تِمَن دَبراے۔ کینٛہہ نہ حظ چھُنہٕ، پیٖر صٲب، بہٕ نیرا؟ نیر خۄدایَس حوالہٕ، مگر یہِ کٲم کَرَکھ ژٕ اِمپاٹَنٛٹ۔ کینٛہہ۔ خانٛدارَس خٲطرٕ ما دِمَے کینٛہہ؟ نہ حظ، نہ۔ مےٚ دوٚپ دِمَے ما۔ چلو، گۄڈٕ وٕچھو نا ییٚمہِ سۭتۍ گژھِ کٲم۔ ہے، کیٛاہ سا چھَکھ ژٕ وَنان؟ بیکٕل زَنان۔ تَمنا مےٚ ٲسٕم یَتھ دِلسٕے، مدنو کریو لولہٕ متلاے۔ نو کھٔٹِتھ کتہِ روٗد ہٮ۪مو ژھایہِ دِلبرو، ژےٚ چھے پتہ لٲل گژھِ زایہِ دِلبرو۔ میون کر چار، نتہٕ گوٚوُس بہٕ ضایع۔ پیٖر صٲب، بہٕ آس سٮ۪ٹھاہ آش ہٮ۪تھ، بہٕ آس سٮ۪ٹھاہ آش ہٮ۪تھ تیٚلہِ۔ کُس آش اوٚنُتھ؟ نہ حظ، دوٚپُے بہٕ آس سٮ۪ٹھاہ آش ہٮ۪تھ تیٚلہِ۔ اچھا، آش ہٮ۪تھ۔ اَوا۔ آش ہٮ۪تھ چٲنِس گاش منٛز، وَن ژٕ کیٛاہ دٔلیٖل؟ ہے نہ حظ، بہٕ کیٛاہ وَنے ژےٚ پیٖر صٲب؟ تی حظ چھِ دٔلیٖل چھِ۔ نہ حظ۔ وَن مےٚ دٔلیٖل۔ نہ حظ، مےٚ چھُ پانَس باسان یِہوٚے بے قرٲری ہِش۔ لگنٕے چھُنہٕ مےٚ کُنہِ جایہِ۔ لگنٕے چھُنہٕ۔ سورُے باسان دٔدۍوُدُے ہوت۔ سکوٗن۔ کوٚٹھ کوٚٹھ کر نٮ۪بر کُن۔ لوٚگ یا؟ اَوا۔ اچھا، یہِ دوٚپُتھ مےٚ چھُنہٕ لگنٕے، لوٚگُے نا؟ ہے، یہِ نہ حظ۔ تیٚلہِ؟ دوٚپمَے سکوٗنٕے چھُم نہٕ کُنہِ جایہِ۔ اچھا، بے سکوٗنی، بے چینی، أنٛدرۍ کِنۍ دم گژھان۔ اَوا۔ کلہٕ پھٹان، اِنسان دَپان ژَلہٕ ہا۔ اَوا۔ کَرٕ کیٛاہ؟ اَوا۔ ژوٗرٕ کَرا؟ اَوا۔ نہ حظ۔ ہے، ہاے، وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ؟ ژےٚ آسٮ۪تھ اورٕ ویسے بوٗزمُت۔ اَوا، مےٚ چھُ نہ سا، چون ناو بوٗزتھٕے آس بہٕ۔ ہے، میون ناو، مےٚ چھُ اورٕ گام ژھٕنان تھۄکہٕ۔ کیٛازِ؟ کٲنٛسہِ ہٕنٛز گاو تھٲوٕم نہٕ سیوٚد، کٲنٛسہِ ہٕنٛز نۄش تھٲوٕم نہٕ سیوٚد، کٲنٛسہِ ہٕنٛز ہَش تھٲوٕم۔ اَسہِ ما چھِ ہٮ۪کان پُلیٖس تہِ ؤنِتھ کِہیٖنۍ۔ اَسہِ کیٛاہ وَنہِ، أسۍ ہے تھانَسٕے کَرہوکھ تٲویٖز۔ تُہۍ چھِو نہٕ آن لاین کاروٲیی کَران۔ تَوَے حظ بہٕ یِمَے نظر دِتھ تُہٕنٛدِ۔ دِیِو۔ مگر پیٖر چھُ کمالَس منٛز۔ صحیح۔ ییٚمِس کیٛاہ سا؟ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل پیٖر صٲب؟ ژٕ ٲسِو کیٛاہ تام جِم ہیوٗ کران؟ نہ، تَتھ چھے جِم ٲسٕس کران بہٕ ژھٕنے دَبٕنۍ۔ ہے، ژےٚ تٲویٖز بلاے چھی، ژےٚ سحرٕ چھی۔ کَتہِ؟ ہے، گرِ۔ اچھا۔ ہے، ژےٚ چھی بٲے کٔرمٕتۍ تٲویٖز بٲے۔ مےٚ باسان، ژےٚ وٕچھُتھ بدل کس تام ہے، گرس۔ ژےٚ ہسا۔ مےٚ نے بویی چھُ۔ پِتٕرۍ بوے ہسا، پِتٕرۍ بوے۔ مےٚ مول تہِ اوسمُت کُنُے۔ دوٚپمَے ماستٕرۍ بوے، ژٕ چھُکھ بوزان کم زن۔ مےٚ چھِ موج تہِ ٲسمٕژ کُنی، ماس تہِ نہٕ کٕہٕنۍ۔ یِم کٔمۍ کٔرۍ تیٚلہِ یِم تٲویٖز؟ ژےٚ چھی کٔرمٕتۍ تٲویٖز ہمساین ہٕنٛدۍ بٲے، یی وَنیٛاو مےٚ۔ یہِ ہیٚکہِ ٲسِتھ، یہِ رَلے کَتھ۔ ہے، تِمن چھُ چون یِوان بغض، یہِ کَتہِ چھُ زینان یوٗت؟ آ، یہِ رَلے کَتھ پیٖر صٲب، تِمنٕے کَر ژٕ تٲویٖز۔ تِمنٕے زنٛگہٕ بیٚہناوَکھ۔ واپس کَرُکھ کینٛہہ، واپس۔ ہے، ژےٚ ما چھُکھ میون ناو بوٗزُتھ نا ژےٚ اورٕ؟ اَوا، بوٗزُتھ۔ آ، تیٚلہِ کَتھ کَرَکھ کَتھ، تھاو نظر۔ ہے، مگر اَکھ چیٖز وَنَے ژےٚ بہٕ، مہ لیکھ، مہ لیکھ تٲویٖز۔ کیٛازِ؟ یہِ تِمو تورٕ کوٚر، اگر بہٕ یورٕ تہِ کَرٕ تی، تیٚلہِ کیٛاہ فرق روٗز؟ تی نا، تِم تہِ گژھن صاف، ژٕ تہِ گژھکھ صاف، لاسٹَس زٔمیٖن پیرَن۔ سُہ، ہہ؟ نہ حظ۔ بہٕ وَنَے اَکھ چیٖز، غلطی چھِ یہِ۔ مطلب کیٛاہ؟ یہِ چھُ کارٕے غلط۔ مطلب کَپٲرۍ؟ نہ، کَپٲرۍ کیٛاہ پیٖر صٲب؟ ژےٚ نِش کۭتیٛاہ دۄہَس یِوان؟ دۄہَس آسہٕ بہٕ تقریٖباً 200 پیشنٹ وٕچھان۔ ژٕ وَن تہٕ مےٚ، پِتُر بوے چھُ کران پننِس بٲیِس، پنُن بوے چھُ کران نۄشہِ، نۄش چھِ کران ہشہِ، ہش چھِ کران کستہٕ۔ یِہوٚے کارا نا۔ وٕچھ سا، ڈیٖسنٹ زنانہ چھَنہٕ یور یِوان زانٛہہ۔ یی تہِ نہٕ۔ یور چھِ یِوان یِمَے ژنٛگہٕ زنانہٕ، یِمَن سۭتۍ کیٛاہ چھِ آسان؟ سۄ بٮ۪مارِ لد بُتھ ہٮ۪تھ اورَے، نہ حظ، اَسہِ کَران چھِنہٕ پِتٕر تَتہِ۔ تِمَن آسان پانَس دود۔ اے، گرِ نہٕ دُمُر بٔلۍ دَپان، ہُمۍ کٔرۍ تٲویٖز، ہُمۍ کٔرۍ تٲویٖز۔ اَژا کُس کَرِ، اَژا کُس کَرِ؟ اَدٕ تُہۍ تہِ چھِو نا تٔتھۍ پٮ۪ٹھ درٛایوٕ تُہۍ تہِ۔ نہ حظ، کَتھ پٮ۪ٹھ؟ اَسہِ نِش ییٚلہِ آے اورٕ، رۄپیہِ 10 اگر دِیہِ ییٚتہِ کانٛہہ وٕنکٮ۪ن، یورٕ چھُکھا لَتھ بہٕ؟ تہٕ بہٕ وَنَے اَکھ چیٖز لاسٹَس، پیٖر صٲب، پیٖر یِمٕے ٲسۍ تہٕ تِمٕے۔ تۄہہِ کوٚروٕ یَتھ کارَس سیوٚدُے۔ بہٕ وَنَے کَتھ، وٕنکٮ۪ن آسن مۄڈگُزارَن منٛز مۄردٕ کَم، البتہ یِم کَلہِر وَلہِر تٲویٖز آسن زیادٕ۔ اَجہِ دارِ، اَجہِ دارِ چھِ۔ تی ووٚن مےٚ نا، تی ووٚن مےٚ، وۄنۍ کَرو کیٛاہ؟ نہ، کٔرِو کیٛاہ؟ أسۍ کیٛاہ ہٮ۪کو؟ ترٛٹھ ژھٕن پانَس، بدلاو کار۔ نہ، بہٕ بدلاو، لُکھ یِن مےٚ توتہِ توٗرۍ، مےٚ ژورِ لَٹہِ بدلوو۔ وَنان چھُ گۄڈٕ کَرنی بٔنٛگٕر۔ مار ہی ڈالوں تجھے 15 اگست کے پہلے پہلے۔ اے، آز مۄکلاو بہٕ کھیلٕے۔ آز نہٕ بہٕ کھیلٕے۔ اِسحاقا، یہِ کیٛاہ حظ چھُے گژھان؟ کِہیٖنۍ نہٕ۔ ہتو، یہِ حظ تَتھ حظ مےٚ ٲس۔ اَتَے، اَتَے۔ اَتَے، اَتَے گٔیا دربٕدٔری۔ بہٕ کیٛاہ دِمہٕ پانَس؟ ہتو، اِسحاقا، یوٗتاہ تنٛگ چھُکھ ژٕ مےٚ نِش آمُت، ژےٚ ہتو مےٚ شانہٕ کُنہِ سۭتۍ تھوٚپ دیُن۔ اَتَے، شانہٕ کُنہِ سۭتۍ لَگہِ ہا تھوٚپ، ژےٚ ہِش موج چھِ یہِ آسہِ تھاوِ تٔتی۔ تَتھ پیوٚو یہِ موج، موج ناے گاو، تُل مےٚ کیٛاہ؟ کٲم اَکھ وۄتھا۔ کٲم، کۄسٕے کٲم؟ وۄتھ تھوٚد دِ مےٚ چپنہِ پھَش، مےٚ چھُ سکوٗل گژھُن، ژیر گوٚو۔ وۄتھ لَگے بہٕ دِمے چپنہِ پھَش، تُل بیٚہہ۔ نیر، گٔیی دربٕدٔری۔ چھَنا اورٕ لُکَن زَنان، صُبحٲے چھِ وۄتھان مَرٕد، چپنٮ۪ن چھِ آسان کٔرِتھ پرٛٮ۪س، نہ، پَلوَن چھِ آسان کٔرِتھ پرٛٮ۪س چپنٮ۪ن۔ مےٚ چھُ پٮ۪وان یورَے دیُن۔ دِتہٕ نظر نہ، یَتھ کیٛاہ چھِ پٲلِش کَرٕنۍ، یہِ باٹا چپٕنۍ چھِ۔ توتہِ گژھِ یہِ تہِ چمکٕنۍ، تُہٕنٛدۍ کِنۍ گژھِ سفید چیٖز تہِ کرٛہُن گژھُن، کرٛہُن گژھُن سفید۔ بہٕ چھُس دَپان، ژےٚ کوٗتاہ جہالت ژھوٚر۔ مۄکلوتھا؟ آ، مۄکلو وۄنۍ کیٛاہ۔ کیٛاہ چھُ یہِ تۄہہِ کُن ہا بوٗٹھ؟ کِہیٖنۍ نَے۔ تۄہہِ کُن ہا؟ بہٕ ترٛاوٕ بہٕ تھۄکہٕ وۄکھ ٹھٔہرِ، یَتھٕے ژےٚ یہِ لٔنٛڈ نیٖرِتھ۔ ژےٚ تھوٚو یہِ؟ لٔنٛڈ ہے گٔیَس۔ تِم گٔیہِ یا دربٕدٔری، ییٚلہِ مےٚ اوترَے نَے نہ ییٖژاہ زورٕ دِژ تھَسے یَتھ پٲٹھۍ۔ اَدَے مےٚ کَتھ آو ییٚتھی آو سُہ ژےٚ تہِ لوٚت نا۔ یہِ شرارت یَتھ چپنہِ پٮ۪ٹھ۔ اَدَے نا۔ گٔیہِ یا دربٕدٔری، وۄتھ تھوٚد بَناو چاے، وۄتھ تھوٚد۔ اَدَے بہٕ ہاے بَناو۔ وۄتھ تھوٚد بَناو یِہوٚے چپٕنۍ بٕتھِس۔ بہٕ ہاے دِمَے گملہٕ دٲرِتھ، کملہٕ کَرٕ۔ وۄتھ تھوٚد، بَنہِ مےٚ کھکھٕر وۄنۍ۔ ژےٚ وٕچھی گام وٕنۍ تام آسہِ مۄمَن تھاو۔ تُلِو، وۄتھِو سا۔ خدایا، تَنہٕ تِمَن چھُنہٕ تٔمۍ شٲعرَن ووٚنمُت، تقدیٖرو مےٚ وَنیٛاوٕے پرٛار لَگیو واے، ژٕ نو پرٛاریو، یِیو کوٚرُتھ پھرٛار لَگیو۔ مگر اَکھ چیٖز وَنَے، کھیوٚن چیوٚن چھُنہٕ بَنان کِہیٖنۍ، چھَنہٕ کیلہٕ أنۍمَژ اورٕ۔ ہَتَے، میرے ہوتے ہوئے کیا روزِ ییٚتہِ؟ بہٕ یِوان گرُپَس کَرٕ۔ تو کیل کھیٚتھا، بیٚیہِ چھُکھ وَنان، بہٕ چھُس نہٕ کھٮ۪وان کِہیٖنۍ۔ گوٚکھا اَڑٕ پھوٚٹ، بیٚیہِ گوٚکھا اَڑٕ برٛۄکھ۔ چاے وَنان ژٕ مےٚ کِس؟ ژَلُن۔ تھپھ چھِ یِوان تیُتھ ٲسَس ہو۔ جلدی وَنان مےٚ کہِ چاے جلدی، بیٚیہِ چھُ برٛانٛدَس چھُ ڈوٗن پھٔلۍ دیُن تہٕ بیٚیہِ گٔژھۍ زِ وارِ منٛز ہاکھ بوٚد أنۍ زِ تَتہِ۔ تُلِو، تُلِو، ییٚتھۍ منٛز چھا یہِ پھِرٕنۍ؟ اَتھ منٛز بہٕ چھَسو جِن۔ مےٚ لَگہِ ہا گاو کھٮ۪تھ نا، تَتھ چھُ ییٚتہِ پٮ۪وان تھٔدۍ دِنۍ۔ بِہِتھ چھُ پٮ۪وان گاوٕے دیُن۔ وۄنۍ چھِ گاو دِوان پَتہٕ اورٕ تہِ گُہہ وُہہ۔ ژےٚ پیٚیی دۄہَس کَمٕے زٕ نا۔ مگر تَلے مےٚ ترٛاو یَلہٕ خۄداے سُنٛد بَس، ژٕ کیٛازِ چھَکھ مےٚ پَتھ پَتھ یِوان چوب دِنہِ؟ تَو کٲم وَنَے نا۔ بہٕ کَڑٕ یہِ کیل نٮ۪بَر، بہٕ دِمَے أچھ دٲرِتھ، اَتھ گژھی لَگُن یورٕ سیوٚد زَن ہُہ۔ مےٚ چھُ پَے تیوٗت تارَے چھُے ژےٚ، مےٚ تھٲوٕے کٲم ؤنِتھ، کامہِ زٕ مۄکلٲوۍزِ۔ وارِ منٛز أنۍزِ ہاکھ بوٚد، آز کھٮ۪مو ہاکھ۔ نَتہٕ تھوٚو مےٚ ژیٚیہِ پٮ۪ٹھ، اگر مےٚ یَتھ گَرَس منٛز ژےٚ پٮ۪ٹھ آسہِ ہا تھوٚومُت، تیٚلہِ کھیٚیاو اَسہِ۔ مےٚ چھُ پَے کھٮ۪تھ برٛٮ۪کھ ژٕ کیلہٕ، بیٚیہِ چھُکھ دَپان بہٕ چھُس نہٕ پھَٹنٕے زانٛہہ، بہٕ چھُس نہٕ کھٮ۪ونٕے۔ پھَٹھ تھوٚو نہٕ نوٚو زوٗن اَسہِ۔ زَن چھُکھ مِکسَرَس بَران۔ آے خۄدایا، کُس دَبدَبہٕ اوس یَتھ گامَس منٛز خانٛدرٕ برونٛٹھ میون، ہے؟ ہے، قبٲیِل ٲسۍ مےٚ وَنان، قبٲیِل۔ کباب کٔرۍ مےٚ أمۍ خانٛدارنہِ کباب۔ کُنہِ کُنہِ تھووُن یہِ دِ نظر۔ ہاکھ تہِ سوٚژریو، سۄسیو تَنٛدِ اَنٛدٕ۔ یا دوٚپُن اوترٕ، بہٕ سنٛبھالہٕ پانَے، آے ژٕ سنٛبھالَکھ وۄنۍ، وَنہٕ ہَے ژٕ سنٛبھالہِ نہٕ نثار صٲبٕے۔ ژےٚ چھُے نثار صٲب۔ بہٕ چھُس دَپان، ہے، اورٕ ژھٕنۍ مےٚ گام تھۄکہٕ، اگر مےٚ وٕچھن اورٕ ہاکھ کھٮ۪تھ، دَپن، ہے، ژٕ اوسُکھ فٲصلہٕ کران راتھ تام، ژٕ ٲسُکھ وَنان، ہے، یۄس زنان مردس تھایہِ تل، سُہ گرٕ چھُ وُجاڑ گژھان۔ نہ، سون گوٚو نا تیٚلہِ، سونُے وُجاڑ پٮ۪ٹھ کَن وُجاڑان۔ یہِ وۄنۍ دیُن چندس۔ کیٛازِ اگر اورٕ کانٛہہ وٕچھِ، اورَے تھوٗ تھوٗ گژھِ میٛانہِ ناو، دَپن، ہے، اسحاق محمد، اسحاق محمد، اسحاق چھُ پانے وارِ تہِ۔ پانے ہوٚت تہِ، پانے گُپنن تہِ، پانے چپٕنۍ تہِ، پانے بانہٕ تہِ، پانے چاے تہِ، پانے بتہٕ تہِ۔ اِسحاق نہِ ناو گژھِ نا اورٕ تھوٚو تھوٚو۔ بہٕ چھُس دپان اگر شاہ لال بوزِ نا، سُے مےٚ لال کڑِ۔ سُے دپہِ، ژٕ چھُکھ آسان مےٚ ونان ہُتہٕ یہِ، ژٕے پانہٕ چھُکھ جورو کا غلام۔ پانہ ییٖژاہ ہن گٔے کٲفی۔ کھٮ۪وان کوتاہ؟ سۄ چھَنہٕ کھٮ۪وان ہاکھ کینٛہہ، سۄ چھَنہٕ اَنان پانَس کِتۍ اورَے کباب کانتی۔ تٔمِس چھُ نثار احمد، تٔمِس چھُ نثار احمد اَنان۔ وۄنۍ چھُ مےٚ ییٚتی ہوت پٔژھۍ کمرَسٕے ہوت ڈوٗنَے۔ بس گۄڈٕ چھُنہٕ اَسہِ پوٚژھا پوٚژھا یِوان خۄدایَس وَرٲے کٕہٕنۍ۔ یہِ دِ تہٕ نظر۔ یِم گٔے فہمیدٕنۍ گِفٹ۔ فہمیدَس اَنان کالہٕ پگاہ، ییٚلہِ بہٕ فہمیدَس اوسُس وَنان، فہمیدہ، اَتھ کیٛاہ لیٖکھِتھ یہِ NF؟ فہمیدَس وَنان، یہِ گوٚو نادان فہمیدہ۔ پَتہٕ توٚر مےٚ فِکرِ، ہَتَے آز چھُ نثار احمد تہٕ فہمیدہ، یہِ چھُ وۄنۍ لاو ژَٹان۔ یِم دِل سوٗزے، یہِ سوٗزے نثار، ہے نثار احمدہ، یِہوٚے دِل چھُ یو، پیوٚو یو دِلٕے ؤسِتھ۔ یہِ دِ تہٕ نظر نثار احمدن کیٛاہ چھُ موٹوٗ پتہٕ۔ ہتا نثار احمد، ژےٚ یورٕ چھے گژھس۔ ہتا نثار احمد، ژٕ کپٲرۍ گٔیکھ پتہٕ؟ ہتا نثار احمدہ، نثار احمدہ، ٹیڈی بیئر سوٗزتھا ژےٚ نثار احمدہ۔ ژےٚ سوٗزتھا تاج محل، ژےٚ مےٚ گرِ مکانس چھَنہٕ سِلیب نثار احمدہ۔ گرِکۍ دپان نثارٕے زینان ژھٕنان تہٕ دپان نثارن کھیٛاوناوان میانہِ زنانہِ کَٹھ تہٕ کۄکر۔ وۄنۍ نثارا، یہِ ژےٚ کتہِ ڈوٗن؟ ژےٚ کتہِ دِمہٕ ہاے ڈوٗن پھش أنٛدٕرۍ کِنۍ؟ آہا، وۄنۍ مۄکلٲو کٲم، وۄنۍ کرو تھکھ ہیوٗ، زنان تہِ دی اورٕ مُجرٲیی۔ تو، بہلا، صُبحن پٮ۪ٹھ چھُ ووتمُت شۄنٛگتھٕے ہوت۔ ہتے چھٲنی کِنۍ ترٛایام وٲنۍ پہن۔ ہتا میون قسم کتھ چھُکھ ہاوان؟ ہتے وٲنۍ مےٚ کیٛاہ صفا نہ، وٕچھان ہے چھِ أسۍ یپٲرۍ چھِ کمل تہِ وَڑنہِ، واش تہِ چھُ یَتھ کرنَے۔ ہتے کوٚرنی ابھی دود، مگر یہِ ہا چھِ، ژٕ ہا چھَکھ، بہٕ وَنہٕ ہاے وۄنۍ، وۄنۍ چھَنہ پَتہٕ کھسان مےٚ جہل۔ نہ، کیٛاہ جہل چھُے کھسان؟ لایہِ پھِرِ پھِرِ نظر تہِ۔ ژٕ ہا چھَکھ نیٚبرِمہِ منٛز۔ نہ، وٲنۍ توٚرُس یور، وٲنۍ ترٛایام پان۔ یہِ دِ نظر عٲرق۔ وٲنۍ توٚرُس۔ ییٚمہِ شیٖٹٕچ حالت چھِ وَنان، ژٕ چھُکھ اوسمُت دۄہَس۔ یہِ ہا چھُ اوسمُت راتَس پانہٕ نثار احمدَس ویٖڈیو کال کران، بٹن کمرَس۔ ہتو یہِ پیوٚو یا بوٚڑ، ژٕ کوٚت چھُکھ وَنان نثار احمدَس؟ ژےٚ دوٚپُے نا مےٚ کٔژِ لَٹہِ یہِ ٲسۍ وَنان۔ وۄنۍ نثار اکھ گٔے یو کپر۔ تَتھ کیٛاہ چھُکھ بوٚڑ کران؟ کپر کرے بہٕ ییٚتھٕے۔ اکھ نہٕ کران کٲم کانٛہہ، بیٚیہِ بیٚہوان أتھۍ مۄہنیو بوٚڑ کرنہِ۔ تَو مےٚ ہاو ژےٚ کیٛاہ چھُتھ کوٚرمُت دۄہَس؟ ہتے ڈوٗم۔ ہاکھ اوٚنُم وارِ منٛز، اوٚنُم سبزی۔ یوٗت کیٛاہ کوٚرُم، بِچھایہِ دِژٕم دٕنَن اَپارِ۔ یِم تِم پرٛٲنۍ بانہٕ ٲسۍ، تِم تھٲیِم یورٕ کُن شَلفَس پٮ۪ٹھ۔ تہٕ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یَپٲرۍ چھُ سورُے وَٹَے، ژٕ کِتھ کٲٹھۍ ژاوُکھ میٛٲنِس کَمرَس منٛز، ژٕ کِتھ کٲٹھۍ شوٚنٛگُکھ ہتے ییٚتہِ؟ بہٕ ژاس وٲنۍ، مےٚ دوٚپ 4 بجے گژھی ژےٚ چھُٹی، مےٚ ما آسہِ پَے یِمو چھُ تھوٚومُت ٹایم 2:30 بجے۔ وارِ منٛز گٔیاکھا؟ وارِ منٛز تہِ گوٚوُس۔ ہاکھ پوٚت روٚنتھا مےٚ؟ ہاکھ پوٚت تہِ تھوٚوُم ؤنِتھ۔ روٚنتھا؟ نہ، روٚنُم نہٕ کینٛہہ وُنہِ۔ اَے، رَن توتہِ پانہٕ۔ نو، رَنا، بٕے رَنا۔ بہٕ چھَس یا نوکر ژےٚ، بہٕ واتہٕ سکوٗلَس، بہٕ واتہٕ شُرٮ۪ن، بہٕ واتہٕ ژےٚ کِنہٕ بہٕ واتہٕ نثار احمدَس یا یہِ بہٕ واتہٕ باقٕے نثار احمدَس ژوٚلُے نیٖرِتھ نثار احمدَس۔ مےٚ تہٕ أسۍ چھِ وَنان، أسۍ چھِ، دوٚپ مےٚ، یہِ چھےٚ پرٛانیو ؤنۍمٕژ کہاوت، کٔرمو، کٔرمو، بینکَس پونٛسہٕ بٔرمو۔ یہِ چھِ یہِ ترٛٹھ مثال چھُکھ وَنان غلط۔ کٔرمو، کٔرمو، پننی اَتھٕ پھٔرمو۔ اَوا، اَصلی پننی اَتھٕ، مےٚ پھرے پننی اَتھٕ۔ بہٕ چھُس دَپان، یہِ ژٕ کَران چھَکھ نا، یہِ کَرٕ بہٕ عنقریٖب، عنقریٖب کَرٕ بہٕ تی۔ آ، کَر مےٚ وۄنۍ کھوژان، بہٕ ہا نیرٕ، تُل بیٚہو۔ نیرٕ، وۄنۍ کیٛاہ چھُ رَنُن، ہاکھ ہے؟ اَدٕ کیٛاہ کَرِ؟ ہاکھ چھُ ژےٚ کَرُن۔ ہاکھ رٔنۍ زِ، بیٚیہِ کٔرۍ زِ رَس قطرٕ، بہٕ شۄنٛگَے ہلا اَپارِ۔ تُل نیر ترٛاو ژٕ لَر، نیر ترٛاو ژٕ لَر۔ ژےٚ کٲم چھے لَگہِ۔ نثار احمد نے پَزی تیٚلہِ اگر نہٕ ژٕ آسہِ ہَس۔ جان نثار نہیں۔ اے نثار، اَتھ منٛز تہِ آو نا یہِ نثار چھُ مےٚ کھران۔ اے محمد اسحاق، السلام علیکم، تُہۍ چھِوا ٹھیٖک؟ صحت کیٛاہ سا نثار احمد، آز کتھ چھوڑ ژےٚ محمد اسحاق؟ ہے، مےٚ دوٚپ، یہِ ہسا یہِ، مےٚ ٲس کامہِ رژھا تٔمۍ سٕے نِش تہٕ اَتہِ گوٚو نہٕ حالوٕے۔ نثار احمد، بہٕ وَنَے ژےٚ اَکھ کَتھ۔ سٲنِس گرس یُس یہِ ڈونٛٹھ پیوٚو، یہِ چھُنہٕ وۄپران کٲنٛسہِ، یہِ ژھُنُتھ ژےٚ۔ چٲنی گرٛنہِ۔ ہتا ڈایریکٹ کھاو۔ نثار احمدو ڈایریکٹلی روٚٹُکھ ژٕ مےٚ ترٛیٚیہِ لٹہِ۔ نثار احمدو چون فون، نثار احمدو چانہِ چِٹھِ۔ ہتا گفٹ سوزان اکھ بیٛاکھ بدل کینٛہہ، ژےٚ أمِس سۄ کَژھٕ پھٮ۪کھ تہِ سوٗزٕتھ۔ ہتا نثار احمدو، ژےٚ چھے نہٕ مغز گژھان۔ سۄ نہ حظ چھے کَژھٕ پھٮ۪کھ، سۄ ٲس سکوٗلس وٲژمٕژ سپلاے۔ ہتا وۄنۍ سپلاے ٲس ہا کیٛاہ ٲس تھا سکوٗل پٮ۪ٹھ، ژٕ چھُکھ کران سپلاے یِکُن۔ بہٕ چھُس دۄہے لاگان الزام، ژٕ روٚٹُکھ مےٚ دارِ کِنۍ، ژٕ روٚٹُکھ مےٚ دارِ کِنۍ۔ ٹھیٖک۔ رٔٹ مےٚ۔ تَمہِ دۄہ ٲسۍ أسۍ، ژےٚ وٕچھتھا شُرۍ یِم مےٚ پَتہٕ پَتہٕ ٲسۍ شُرۍ 10 15؟ نہ، نہ، مےٚ وٕچھی نہٕ۔ یِہوٚے چھَنہ کَتھ۔ مےٚ ٲسۍ شُرۍ 10 15، پَتہٕ اوسُس بہٕ تِمَن تاران فِکرِ، اگر کُنہِ گَرَس گژھو، تَتہِ ہیٚکن لٲرِتھ، تَتہِ ہیٚکن ژوٗرِ رٔٹِتھ۔ اس لیے ژوٗر مہٕ کٔرِو کِہیٖنۍ۔ ہتا نثار احمد، یہِ کُس ترٛٹھ چھُ، یہِ کُس پرٛیکٹِکل آو ووٚنُتھ ژےٚ؟ تَو، ژٕ ہاو چھُکھ ماسٹر۔ مگر مےٚ ہاو چانہِ کھۄتہٕ دٮ۪ماغ زیادٕ، یہِ وٲجِتھ ژےٚ صٲبُسٕے راڈ۔ نہ، چٲنۍ۔ نثار احمدہ، یہِ تھٲیزِ میٲنۍ کتھ یاد، عنقریب چھُ وقت یِنہٕ وول ییٚلہِ ژٕ پچھتاوکھ۔ ییٚلہِ غلط فہمی گژھِ انسانس، تتھ گرس چھُ پتہٕ پھکھ وۄتھان۔ پھکھ کتہِ، پھکھ کتہِ؟ سٲنِس گرس منٛز ژوٗنٛٹھٕ۔ پھکھے ٲس کتھ۔ وۄتھا، یَتھ لوٚگ نار۔ بہٕ وَنَے شیخہٕ پرٛٮ۪س چھُے موٚکُر پرٛٮ۪س۔ ہتو نو، یہِ چھا شیخ؟ اَدٕ؟ یہِ چھا شیخ؟ یوٚتام چھِ ژےٚ سۭتۍ کَرِ تہِ، بہٕ دَپو یہِ چھُ مےٚ شیخ۔ بہٕ اوسُس دَپان غریٖب چھُ۔ ہتو کُس غریٖب؟ میٛٲنۍ زنان نِوان تیوٗتاہ تنخواہ یوٗتاہ ژٕ نِوان۔ ژےٚ چھے زنان بِہِتھ، ییٚمِس چھُ خاندار بِہِتھ۔ اہن، گھر کی بات گھر میں۔ ژےٚ کتھ اوسُے سون یُن چیٚچہِ لاگنہِ، میٛٲنۍ خاندارِ کھیٛاناوُن بوٚڑ۔ تٔمِس گوٚو عادت، میٛٲنۍ شُرۍ ترٛٲیِتھ بوٚڑ۔ تِمن ییٚلہِ ونان چھِ فادر، تِم چھِ ونان نثار پاپا۔ ہتو نثار پاپا، اسحاق پاپا موٗدا۔ اسحاق پاپا چھُنہٕ۔ بہٕ نیرٕ، مےٚ چھِ أمِس نِش کامہِ رَژھ دٔپجَس، تٔمۍ دوٚپُے، دوٚپنی صُبحن یِن سکوٗل سُلہِ۔ کیٛاہ حظ یہِ؟ کیٛاہ تام کٲم چھِ، پرنسپلن ووٚن، دوٚپُن تٔمِس تہِ ؤنۍ زِ تہٕ پانہٕ تہِ یی۔ ہتا نٮ۪تا، یہِ پرنسپل، مےٚ چھِ پَے، یہِ پرنسپل چھا بیٚہوان ہوٚتہِ جنگلاتس منٛز۔ تُہۍ حظ چھِو کھسان دۄہے یَتھ یارِ باغس منٛز، مےٚ ہا بوٗز۔ تہٕ نثار احمد، وَلہٕ وۄنۍ مےٚ کیٛاہ؟ مےٚ اَکہِ لَٹہِ گٔے غلطی، مےٚ اَکہِ لَٹہِ گٔے غلطی، بہٕ نَو خانٛدر نَو دُبارٕ کَرٕ کینٛہہ، مےٚ نَو باقٕے تھووُن کینٛہہ، نَو سوٗر کوٚرنم أڑجَن مےٚ۔ بہٕ ہا نیرٕ۔ ژےٚ کیٛاہ ہا گوٚوُے؟ ژےٚ چھُکھ گاش۔ ہے، ژےٚ کیٛاہ گوٚوُے؟ کیٛاہ گوٚوُے؟ ژےٚ لایِن کَتھٕچ پٲٹھۍ چھَکھ ژٕ؟ تہٕ ژٕ چھُکھ مےٚ واپس وۄتھان؟ ہے، بہٕ کَتہِ ووٚتھُس واپس؟ مےٚ کیٛاہ دوٚپ؟ ژٕ نیر یورٕ، مےٚ کیٛاہ ووٚن ژٕ کیٛاہ؟ یَلَے آب چھُ گژھان ضایع، جٔجیٖر کیٛاہ حظ چھُ تھوٚمُت ییٚتٮ۪ن؟ ہتٲے تَموکھ چَمنہ، ژےٚ چھُیا باسان ژٕ وۄتھکھ صُبحن، بہٕ اَنَے ژےٚ بیڈ ٹی، بہٕ ڈُوٕ، بہٕ تھاوَے ژےٚ بوٗٹَس صفٲیی کٔرِتھ؟ کاتیاین ہاتھوں نے ابھی ہتھیار چھوڑے ہیں، چلانا نہیں بھولے۔ اچھا، ہتھیار ٹھُکے مےٚ میادس، ژےٚ ما چھے میٲنۍ پَے، یہِ گیس کیٛاہ چھُ تھوٚمُت زَن دۄد چھُ تَتھ ژھُنمُت سورُے اَدٕ ترٛٲوِتھ۔ نَے وانہِ لوگُم، یہِ حظ چھُ کارُن۔ نو کارِ کَتھ چھے، سُے چھُ دۄد نظر تہِ، یِمَے 2 کِلوٗ چھِ اَتھ منٛز، نَے اوٚڑ کِلوٗ تہِ چھُ مۄچومُت۔ ہتٲے پٔتمہِ لٹہِ تہِ دۄہے دۄہے چھَکھ ژٕ تولناوان، اوترٕ نیوٗ ژےٚ بہٕ پکڑ پوٗتِس منٛز رٔٹۍ ژےٚ تان۔ بیٚیہِ دوٚپُتھ ژےٚ چھُتھ أمِس کھیوٚمُت کرٛٮ۪ہن ماز، کرٛٮ۪ہن ماز آو لاسٹَس تٔتھۍ۔ آے ژےٚ بہٕ مُصیٖبتَس لوٚگتِس، اورٕ چھِنہ لُکھ ہٕنٛدۍ گرٕ۔ نو زینان چھُکھ نا ییٚتہِ۔ بہٕ چھَس نا وٕچھان کَماوان کِتھ۔ أتھۍ کَتھِ پٮ۪ٹھ چھُس نا بہٕ فیل گژھان، أتھۍ کَتھِ پٮ۪ٹھ۔ یُس ژےٚ یہِ وَنان چھُکھ، ہاے، نار لٔگِن یِہِنٛدٮ۪ن گَرَن، یِمو ژےٚ یہِ نوکری دِژٕے، مےٚ دِژٕکھ نہٕ۔ نو، ژےٚ یِمو ژےٚ یہِ میڈم لٲج، مےٚ چھُنہٕ تَران فِکرِ، ییٚمہِ نثار احمدَس دیُت اوترٕ مےٚ اَتھٕ۔ بہٕ تُلنَس نہٕ کینٛہہ، بیٚیہِ گِنٛدنووُن بُتھ۔ مےٚ چھُنہٕ تَران فِکرِ، ژےٚ کَتہِ چھُے یہِ گیٹَس تَل یِوان، ژےٚ چھُے یہِ گیٹہٕ پٮ۪ٹھ یِوان۔ نو، بہٕ ما چھَس۔ گوٚو، ژےٚ چھُے نا تٔمِس سۭتۍ کینٛہہ نَتہٕ کینٛہہ ایفیئر چھُے ژےٚ تٔمِس سۭتۍ کینٛہہ۔ اچھا، گوٚو ژٕ چھُکھ مےٚ وۄنۍ لاگان پرنسپلَس سۭتۍ ہاس نا؟ نہ، پرنسپل صٲبَس کَتہِ سٲنِس گیٹَس نِش میڈم ڈیوٹی چھَس نِنۍ ییٚتہِ پٮ۪ٹھ، پَتہٕ چھَس واتناوٕنۍ سکوٗل۔ ژےٚ چھے پَے بہٕ کَمہِ خاندانُک اوسُس؟ نو، مےٚ چھِ پَے، تیٚلہِ ٲسۍ زِ ہا، کٔرۍ زِ ہا کینٛہہ موٚزوٗرۍ مَشقَتھٕے۔ موٚزوٗرۍ چھَنہٕ سٲنۍ خاندانَن کٔرمٕژ، بہٕ کَماوٕ چانہِ کھۄتہٕ زیادٕ گَرِ بِہِتھ۔ اَدٕ کَمٲے زِ ہا۔ اگر بہٕ کامہِ گژھٕ، یِژھ کٲم کَرٕ، اگر بہٕ کٲنٛسہِ ہاوُس وایِف گژھٕ، مےٚ رۄپیہِ لَچھ تھایہِ رٮ۪تَس۔ اَدٕ کٔرۍ زِ ہا، یہِ ژٕ پانہٕ، یہِ ژٕ پانہٕ کیٛاہ تام کیٛاہ تام۔ مےٚ گوٚو ژیر، مےٚ گژھی دربٕدٔری یَپٲرۍ، مےٚ کٔرۍ زِ کٲم۔ ژیر، مےٚ چھُ تَران فِکرِ 7:30 کوٚت سُہ سکوٗل۔ یہِ کُس سکوٗل چھُ 7:30 چھِ رَٹان چھِ؟ رَٹ کھمال تُہۍ وٲتِو نہٕ رَٹُن، بہٕ چھَس لوٚگمُت۔ بہٕ چھَس لوٚگمُت۔ اوہو، یہِ دِتہٕ نظر۔ کمبر کیٛاہ چھُ میانہِ خانٛدارنہِ، گدٕ کیٛاہ چھُ بِچھٲوِتھ، بہٕ چھُس ژپارِ آسان بۄہرِ پٮ۪ٹھ۔ ہُتہِ چھُنہٕ مےٚ تران فِکری، کۄس زنان آسہِ یۄس خانٛدارس دَپہِ، مےٚ چھُ گژھُن ژےٚ نِش دم، بہٕ شۄنٛگہٕ اَپارِ۔ ہتے ییٚتہِ کۄس ترٛٹھ چھِ اَپارِ چھَنہٕ مےٚ نِش۔ ہتے یہِ چھُ یا راتس آسان فون کران نثار صٲبس، یہِ چھکھ ڈایریا مِلک۔ ہتے ژٕ کھٮ۪کھا ڈایریا مِلک تہٕ بہٕ کھٮ۪مہٕ نہٕ؟ ہتے یہِ چھا نثار صٲبن اوٚنمُت ڈایریا؟ ژےٚ کِتھ پٲٹھۍ لوٚگُتھ چاکلیٹ ہَسُن؟ ژٕ کِتھ پٲٹھۍ چھُکھ یہِ ڈیلوپَس پٮ۪ٹھ بِہِتھ؟ ہتے بہٕ کَتہِ، بہٕ ہاے اوسُس بِستر۔ بِستر کیٛازِ چھُتھ نہٕ ژےٚ وُنہِ ووٚتھمُت؟ ہتے بہٕ ہاے، مےٚ آس وان یِم بانہٕ چھٔلِتھ۔ کیٛاہ ووتُے ژےٚ تیٚلہِ کران؟ ہتے بہٕ ہاے اوس وان، یہِ اورٕ آیَکھ نہٕ، ژٕ کَتھ آیَکھ واپس؟ اورٕ چھِ چھُٹی آز، گرم چھُ زیادٕ، مےٚ یور پوٚژھ، جلدی کر، جلدی۔ ژٕ وَن تہٕ مےٚ، اگر ژٕ دۄد چھَکھ شامَن چٮ۪وان، وٕچھِ، بہٕ ہاے چھُس ژےٚ نوکر۔ اَوا۔ بہٕ ہاے تھاوَے ژےٚ پرٛٮ۪تھ کانٛہہ چیٖز ایویلیبل، دۄد چھِ أسۍ اَنان کِلوٗ۔ صحیح۔ تَتہِ چھُ روزان پَتہٕ کٔژتام گرٛام، یُس ژٕ پانَس چھُکھ چٮ۪وان۔ اگر ژےٚ دۄد گِلاس پانَس چوتھ کانٛہہ۔ صحیح، صحیح۔ یہِ گِلاس گٔے یا بُتھٕ کھٔنۍ، یہِ گٔے یا أڑجہِ بُتھٕ کھٔنۍ گٔے یا، ژٕ کَمہِ موٗجوٗب چھُکھ مےٚ تھوٚومُت دۄہَس ییٚتہِ؟ مےٚ ما چھِ تاپَس منٛز ترٛٹھ وَسان تہٕ شُرۍ پَرناوان پَرناوان ٹیٖنَس۔ اَدٕ دی رُک، اَدٕ دی رُک۔ ژٕ وَن تہٕ مےٚ تنخواہ کوتاہ چھُے ژےٚ؟ مےٚ چھِ 80,000 رۄپیہِ تنخواہ۔ 80,000 چھُے تنخواہ۔ وَن مےٚ ترٛووتھا زانٛہہ پونٛسہٕ نہ چَندَس؟ رَٹہٕ کیٛاہ چھُ اسحاق احمدو رَٹنہِ تھا پونٛسہٕ تِم؟ ژٕ کھٮ۪وان چھُکھ، پھٹان چھُکھ، سُہ کَتہِ چھُ یِوان؟ نَے کیٛاہ کھیوٚو مےٚ؟ مےٚ تار ژٕ فِکرِ نَے بَے ژےٚ ڈایٹہِ سۭتۍ۔ بَتہٕ چاے چھُکھ نہ کھٮ۪وان، دۄد پھٔٹۍ چھُکھ نہ چٮ۪وان، کالچَنَے مٮ۪وٕ چھُے آسان بِستَرَس منٛز۔ ہتے مےٚ چھُ وُنہِ پَے دۄدَس چھُ ژوٚک مَزٕ آسان۔ مےٚ کَر چوٚو دۄد؟ مےٚ کَر چوٚو؟ مےٚ کَرناو قسم۔ پَلو چھٔلۍ تھا میٛٲنۍ؟ پَلو نہ، بہٕ کیٛازِ چھَلہٕ؟ اَدٕ لٲجِتھ۔ نہ، ژےٚ چھُے بِستَر تہِ وٕنہِ وَٹنَے، پَلو تہِ چھی چھَلٕنۍ، بہٕ کَتھ تاونَس لٔجِس؟ مےٚ دِتۍ ژےٚ زانٛہہ پَنٕنۍ پَلو رَٹھ یِمَن کَر گرٛاے؟ نہ، مےٚ کیٛازِ یَکہِ بَجہِ دۄہَس چھےٚ ڈیوٹی آسان۔ اَے، مےٚ راتَس چھَکھ نا گَرِ آسان، لُکہٕ ہٕنٛز زَنان چھَنا گژھان ڈیوٹی۔ اوہو، ژٕ کٔرۍ زِ ہا لُکہٕ ہٕنٛزَن زَنانَن سۭتۍ، تیٚلہِ کَتھ کَرٮ۪کھ ژٕ تَمہِ ساتہٕ ییٚلہِ لال چوک؟ ترٛاو مےٚ یَلہٕ، ترٛاو مےٚ یَلہٕ۔ نہ، نیر، مےٚ کَتہِ تھوٚوُکھ بنٛد؟ گژھ۔ اَتھے کوٚرنی یے زہر بار۔ مےٚ چھے راز تھٲومٕژ کٔرِتھ۔ اَدٕ نَے، بہٕ چھُسے نا وَنان، سُہ وَرُق چھُنا مےٚ ژےٚ اَتہِ تَتھ وَرقَس دیُت مےٚ دَستخط۔ تھوٚد وَتھ، وَتھ تھوٚد جلدی، نیر ییٚتٮ۪ن۔ مےٚ چھُکھ ژٕ کھَران أچھَن برونٛٹھ کَنہِ، تھاو یہِ کَمَل ؤٹِتھ، یَتھ چھُکھ نہٕ شیٖٹ۔ اَہہِ گٔیی کَبَر۔ اَدٕ مےٚ کیٛاہ کوٚرُے؟ اَدٕ مےٚ کَتہِ دِتُے دَگ، بہٕ ہا چھُس کَملہِ کَران۔ تُہۍ مےٚ لَگو مےٚ ۂٹِس کَلَس تُہۍ میٛانہِ خۄدایو۔ واے دَربٕدٔری گٔیی۔ یہِ کیٛاہ چھُ مےٚ لایان؟ أمِس کیٛاہ چھُ بہانہٕ یِوان؟ ہتو خۄدایو، زَن اوٚنُس ۂتۍ نہٕ کَن، ۂتۍ نہٕ کَن۔ مےٚ سۭتۍ کَرُن وۄنۍ HT سۭتۍ کَرُن، بوٗزتھا؟ ہے، HT ہے گٔیے کَتھ، مےٚ زَن مَچہِ دِژ تٔتی تھپھ۔ وۄتھ کھوٚت ییٚتٮ۪ن، وۄتھ کھوٚت۔ بہٕ ہا کَرٕ بِستَرَس واش۔ وۄتھ کھوٚت۔ صُبحٲے صُبحٲے چھُ کَران دٮ۪ماغ خراب اِنسانَس۔ لُکھ ہٕنٛدۍ مۄہنِو وٕچھ زِ اورٕ زَنانَن چھُ پَتہٕ۔ ہتا لُکھ ہٕنٛدۍ مۄہنِو کیٛاہ ؤژھٕے ہے چھٔتٕرۍ بۄن، چھٔتٕر ہے ؤژھٕے بۄن۔ اَے، اَے کٔرنی۔ اَدَے وٲے! اَدٕ وٲے، تنخواہ تَلیو، وٲے خۄداے، وٲے۔ تنخواہ تَلیو۔ اَدَے موجٲے۔ اَے پھُٹیو کمبر۔ یہِ ساکا پھُٹیو کمبر۔ اَدَے وَتھ لَگہِ، اَدَے مےٚ مَے کَر وۄنۍ، مےٚ حظ چھُ اَکُے کمبر۔ نہ پھُٹیا زنٛگ، نہ مےٚ کمرس گوٚو کیٛاہ تام۔ اَدَے یِمَے آے یِم، تِم یہِ دِتہِ یِم مےٚ کَتہِ چھِ مۄکلا۔ یہِ ژھۄٹھ بوزِ أمِس چھِ میڈم زنان، یہِ چھُ تٔمِس چوب دِوان، نہ سُہ۔ آ، یہِ ژھۄٹھ بوزِ أمِس چھِ خاندان، سُہ چھِ زنان کٲم کران سٲرٕے۔ نہ مۄہنی چھِنہ کران گرٕ کٲم۔ اچھا نیرِ۔ اما گٲنٛٹا گوٚو مےٚ بِہِتھ، یِم چھِنہٕ اورٕ نوٚنُے کانٛہہ، ہاں؟ دٔپِو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِوا؟ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ مےٚ گوٚو پٔہر بِہِتھ، تُہۍ کَتہِ ٲسوٕ؟ مےٚ ٲس اَپارِ کامہِ رَژھ نا، اَوَے ٲسٕس آوُر اَپارِ۔ تُہۍ ما ٲسوٕ ہاے والان؟ اَتہِ اوس گژھان دُب دُب، دُش دُش۔ نہ حظ، ہاے کَتہِ ٲسٕس والان؟ مےٚ چھُ کرٛوٗٹھ یہِ خاندار۔ کیٛازِ؟ کیٛاہ دٔلیٖل؟ یہِ چھُ مےٚ لایان، أمۍ دیُت مےٚ ۂٹِس لَتہٕ۔ آے، أمِس پیٚیہِ ترٛٹھ، أمِس خبر کیٛاہ دٔلیٖل۔ ہے، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ کیٛاہ دٔلیٖل؟ نثار حمزہ، ہاں؟ وۄتھ تُلکھ نا گنڈے ڈِبہٕ دِمے بہٕ أنٛدرٕ کَنہِ۔ کیٛازِ؟ مےٚ تہِ وَنٮ۪کھ ہورٕ دِکھ میٛٲنِس یَتھ مکانَس نار۔ وۄتھ۔ بہٕ گژھٕ، اَدا وۄتھ ژٕ یَتھ ترٛٹھ۔ مےٚ دوٚپ، رَٹ یِم چھِ نِکاح میٛٲنۍ، یِم ژھٕن پنٛنیو اَتھو ژٔٹِتھ۔ ٹھیٖک۔ مےٚ کر ژٕ موٚنٛڈ، مےٚ کر ژٕ موٚنٛڈ۔ کُس؟ اَہَن، ییٚتہِ ہے سورُے ژٕ۔ ہے لوٚگ یا گرس نار، ہے نہ حظ ترٛٹھ وال کھا میٛٲنِس گرس۔ اَہَن سا نثار حمزہ۔ ہے محمد اسحاق، ژٕ چھُکھ خۄشِک۔ نہ کیٛازِ چھُ؟ یِمن پوٚز، ژےٚ دوٚپُتھ نا یِم دِ ژٔٹِتھ۔ دِتمی نا۔ ہتو نہ، مےٚ وَنیٛاوُے ژےٚ یِہوٚے موٗجوٗب، یہِ چھا جٲیِز بیٚیہِ سٕنٛدِ خانٛدارِ نِش؟ یہِ چھا جٲیِز؟ ہتو کیٛاہ تُہۍ ساکا بیٚیہِ یَتھ رَٹھ، ژےٚ لٲجتھا مےٚ أمِس سۭتۍ ہاس؟ ہتے ہاس نَے لٲجی مےٚ، ہاس نَے لٲجی مےٚ، ڈایریکٹَے نالہٕ منٛز کٔرِتھ کَر۔ بہٕ اگر أمِس خانٛدارِ نِش مثال کے طور پر 2 منٹ کے لیے بیٚہمہٕ یِتھ کٔنۍ، تَتے کَلہٕ وَتھن، نثار احمد بخشا مےٚ۔ مےٚ تہِ گوٚو کَتھ کَرُن، یہِ ہا اوس مےٚ دِلاس ہیوٗ دِوان۔ اَدٕ دِلاس، یہِ دِلاس چھَکھ ژٕ گامَس سۭتۍ دیٛاوناوان، مےٚ چھُنہٕ تَران فِکرِ، یہِ دِلاس کَتہِ چھُے ژےٚ؟ اَدٕ پیوٚو یہِ تاوَس، ژےٚ دوٚپُتھ ژٕ چھَکھ گامَس سۭتۍ۔ اَدٕ گامَس سۭتۍ نہ ووٚن مےٚ، وٕچھ سا نثار احمد، وٕچھ سا۔ یہِ ہا آیو گۄڈٕنِکہِ لَٹہِ سون گَرٕ۔ تیٚلہِ کیٛازِ آو گۄڈٕنِکہِ لَٹہِ؟ ییٚلہِ مےٚ پٔتمہِ لَٹہِ اوس دارِ کِنۍ یَژھان آسان بہٕ أمِس پٮ۪ٹھ دِمہٕ ہا تٔتھی۔ ہتے مےٚ ووٚتھ نار۔ ہتے مےٚ ووٚتھ نار۔ ہتے مےٚ ووٚتھ نار۔ ہتے نثار احمد، ژےٚ دِیُتتھا سٲنِس گرس نار؟ ہتے نثار احمد، ژےٚ آیی نا کوٗر موج اَسہِ؟ ہتے نثار احمد۔ ہتے نثار احمد۔ ہتے نثار احمد، مےٚ کیٛاہ بَگٲے مےٚ کھیل نثار احمد۔ نثار احمد، بہٕ کھسے یِمہٕ۔ نہ حظ۔ نثار احمد، بہٕ کھسے یِمہٕ۔ نثار احمد، تُہۍ نیٖرِو مےٚ۔ اچھا، کَم نیرِ نثار احمد؟ دارِ کِنۍ تہِ چھُ نیران نثار احمدٕے، باتھ روٗم کِنۍ تہِ چھُ نیران نثار احمد۔ سٲنِس گرس منٛز چھِنہٕ گگر تیٖتیٛاہ، ییٖژاہ بَریو نثار احمد درٛاو۔ تیٖژاہ واجہِ چھَنہٕ ییٚتہِ گگرن، ییٖژاہ نثار احمدس۔ ہتا ترٛیہِ پیٖرا، ہتا ترٛیہِ پیٖرا، کٕمن ترٛیَو کیٛازِ کِنۍ چھُکھ اَژان ہا؟ مےٚ گژھِ معٲفی دِنۍ، بہٕ گژھٕ نہٕ یور دٔگنہِ نظرٕے۔ ہتا نہ، نہ، یہِ چھُ میٛٲنۍ کَرٕ۔ یہِ چھُ میون چندٕ گواہ۔ یہِ چھُ میون چندٕ گواہ۔ یہِ دیُتتھا ژےٚ چندٕ مےٚ؟ دوٚپ مےٚ، یہِ چھُ میون چندٕ، بہٕ چھُس غریٖب۔ مَژھ میٲنِس گرس رَژھن۔ خرٕ ذلیٖل ہارِ واران۔ کیٛاہ تام اوس سُہ؟ ہارِ واران۔ ژےٚ چھے، ہے، نظر دِ، ژےٚ چھے غلط فیملی۔ ژےٚ چھے نہ، غلط فیملی ہے چھِ مےٚ غلط، بہٕ چھُس مانان، مےٚ چھِ فیملی ہے غلط۔ ژےٚ چھُیا باسان مےٚ ہیٚکہِ أمِس سۭتۍ کینٛہہ ناجٲیز ٲسِتھ؟ ہے نہ حظ، باسان کیٛاہ؟ مےٚ حظ ڈایریکٹ پاے۔ اورے گام چھُ تھوٗ تھوٗ کران۔ تُہۍ ما، ییٚتہِ چھِنا لُکھ تہِ غلط۔ وۄنۍ وَنہِ أمِس ژےٚ، وۄنۍ وَنہِ أمِس مےٚ۔ دَپان یہِ گوٚو اکھ خاندار۔ ہتو نو، بہٕ کیٛاہ کَرٕ؟ مےٚ ہورٕ تہِ چوب، مےٚ یورٕ تہِ چوب، اہن ژٕ تُل لایق مےٚ وٕنۍ۔ وٕنۍ چھے ژےٚ تیٖژ چنل، مےٚ دَگن رونٛکھ پٔتمہِ لٹہِ تہِ۔ روٚٹہَس پتہٕ یِتھ کٔنۍ اکھ اوس یِوان چوب۔ چھُے مےٚ تَمہِ دۄہ ووٚنمُت۔ ہے، بہٕ آیاس یور، اَسہِ ٲس سکوٗلٕچ کَتھ کَرٕنۍ۔ یہِ ہسا یہِ، مےٚ ٲس أمِس سۭتۍ کَتھ کَرٕنۍ، ژٕ کَر تہٕ 2 مِنَٹ۔ بہٕ آیاس ژےٚ نِش اَمہِ موٗجوٗب، ژےٚ چھے گٔمٕژ پرٛموشَن، ژےٚ چھے 20,000 رۄپیہِ کھٔتمٕتۍ بیٚیہِ تنخواہ۔ کیٛاہ؟ ییٖژاہ خوشی گوٚو، مےٚ چھُ وۄنۍ لَچھ رۄپیہِ تنخواہ۔ ژےٚ گوٚوُے مےٚ پٮ۪ٹھ غلط شک، ژٕ چھُکھ غلط۔ ہتا نثار احمدا، أمۍ سُنٛد تنخواہ کوٚر مےٚ اصلی چیک، أمِس چھِ 30,000۔ 40,000 چھِ ژےٚ پننہِ منٛز ترٛاوٕنۍ، یہِ تہِ لٔج مےٚ پَے۔ اَمہِ کھۄتہٕ کیٛاہ زَن اِنسٲنیت گژھِ أکِس۔ ہتا یہِ گٔیو اِنسٲنیت۔ اَدٕ کیٛاہ گٔے؟ یہِ گٔیو اِنسٲنیت، نہ میٲنِس اکاونٹس ترٛٲوزِ 1,000 رۄپیہِ، 10,000۔ نہ، ییٚلہِ ژےٚ یوٗت پھٹہٕ پھُکار اوسُے، یُکُن دِ نظر بٲے۔ نہ، ژےٚ مۄکلٲوٕتھ قمیٖض ژٔٹِتھ، ژےٚ کیٛاہ گوٚوُے؟ خۄداے، بہٕ ہا دِوان اَتہِ پٮ۪ٹھ مٕسلَس تۭر۔ مٕسلَس۔ نہ، ژےٚ نوٚو قمیٖض یَزار کوٚرُتھ وٲران۔ رۄپیَس 2,000۔ چارٕ کیٛاہ چھُ؟ منڈے ییٖزِ سُلی پَہن، بہٕ نیرو۔ منڈے ییٖزِ سُلی سکوٗل۔ اَصٕل چھُے۔ دی ژٕ کر ژٕ کٲم۔ تُہۍ ژھٕنِو مےٚ رۄپیَس 2 کَرور لٲیِو تُہۍ مےٚ بٕتھِس، تُہۍ کٔرِو مےٚ دَفعہ۔ اَدٕ کیٛاہ، 2 کَرور لٲگی ژٕ مےٚ 2 رۄپیہِ لایق چھُکھ، 2 کَرور دِمَے لَتہٕ زٕ دِمَے دٲرِتھ وۄتھ۔ ژٕ دِ مےٚ کھُلا، مےٚ ترٛاو ژٕ یَلہٕ۔ وٕچھ یہِ بہٕ لوٚگُس تاونَس، آے وٕچھ، کۭتِہَن نِش مۄکلاو بہٕ پان یُتھُے۔ پَلو چھَلۍ تھاو۔ ہَتاے پَلوَن چھَے وٕنکٮ۪ن مٕتھٕر نَے وٕنکٮ۪ن یِم بہٕ مسلہٕ تالہِ۔ وٕنکٮ۪ن لَگہِ ژےٚ اوسُے نثار صٲبَس تہِ مےٚ وٲکٕر نہناوٕنۍ، ژےٚ نہنٲوٕتھ، وۄتھ چھَل وۄنۍ پَلو، وۄنۍ کیٛاہ چھُے کَرُن ییٚتہِ؟ چون مطلب کیٛاہ چھُ؟ بہٕ بیٚہمَے دروازٕ۔ نثار احمد کَرِ ہا أنٛدرٕ کَنہِ نالہٕ مٔتۍ تہٕ بہٕ بیٚہمہٕ ہا دروازَس پٮ۪ٹھ رٲچھ۔ بَڑٕ نالہٕ مٔتۍ کٔر مےٚ وۄتھُن ییٚتٮ۪ن نیرُن۔ مےٚ کیٛازِ؟ مےٚ کیٛازِ؟ وۄنۍ چھُنہٕ مےٚ ژٕ أچھَن کَتھ تَمہِ پَتہٕ۔ یِتھ کٔنۍ اوس مےٚ نثار احمدَس یِتھ کٔنۍ۔ یہِ چھُ مےٚ مٲلِس بَجا۔ ہَتَے نہ، یہِ چھُ 29 وُہُر مٲلِس بَجا، کَتہِ چھُ تۄہہِ پانہٕ چھِ۔ أمِس ہا چھِ مےٚ گۄڈٕ پونٛسہٕ یَتھ ترٛٹھ۔ ہَتَے ژٕ ہا چھَکھ مےٚ أچھَن ژھٕنان کَتھ تَمہِ پَتہٕ۔ ژٕ چھُکھ مےٚ لاگان ہاس، مےٚ یَو ترٛٹھ۔ ہَتَے بہٕ کَتہِ گامَے گام۔ وۄتھ تھوٚد نیرِ تہٕ گوٚو بَلاے دَپان ییٚتٮ۪ن۔ تیرے عشق نے ساتھیا میرا حال کیا کر دیا، گلشن بھی نثار احمد کے ساتھ پھنس گئی۔ ارے ہم کیا کریں، ہم تو پھنس گئی۔ اچانک پیٚیہِ مےٚ پنٕنۍ خانٛدٲرِنۍ چھِ یاد۔ یہِ کِتھ پٲٹھۍ چھُکھ ژٕ یِم پَلو چھَلان؟ یِتھ پٲٹھۍ چھا پَلو چھَلان؟ یِم ژھیٚنن نا یِم؟ نہ، نہ، کیٛاہ کوٚت چھِنہٕ بہٕ چھُس کیٛاہ؟ وۄنۍ تہِ کٔر مےٚ، یہِ کیٛاہ حظ چھُے نوٚرُے یوت لٲگِتھ نَرِ؟ یہِ بچو نا مےٚ تَمہِ قمیٖض۔ تۄہہِ کٔر چھُے دربٕدٔری، بیٚیہِ دوٚپُتھ ٲدۍ، دوٚپُتھ مےٚ چھَکھ نہٕ کِہیٖنۍ دِوان، وۄنۍ کٔر مےٚ 2,000 یہِ قمیٖض یَزار۔ اَدٕ وۄنۍ چھے ترٛٹھ، یہِ حظ چھُ دادا جیُن، یہِ حظ چھُ دادا جیُن، ژےٚ پرٛزنووُتھ نَے۔ مےٚ کَرٕے اوٚنُتھ، اَکہِ لَٹہِ اَنیٛاو تھَم قمیٖض یَزار، پَتہٕ ووت یورٕ دوٚپُن، اَتھ نیرِ مےٚ اَصٕل پلازو۔ اَوا، یِتھ پٲٹھۍ منٛدچھوتھس نہٕ نثار احمدس نِش تہِ منٛدچھوتھس۔ اگر مےٚ لوگمُت آسہِ کینٛہہ، تہِ یی مےٚ پانَس بکار۔ اگر رۄپَے آسن خرچٲمٕژ پانَس، اگر ژےٚ پانَس لوگُتھ دود کٔرِتھ۔ ہے، کوٚر مےٚ یوٗرۍ۔ مِثال، مِثال ووٚن مےٚ۔ مےٚ کَتہِ ووٚن کَری؟ مےٚ دوٚپُے مِثال۔ بُتھ چھُے تیوٗتاہ تیوٗت شریٖف چھُکھ باسان، ہُتہِ چھُکھ کران کَتھٕ تِم ہا، اِنسانَس چھِ زٔدۍ گژھان کَتھو سۭتۍ۔ ہے، یہِ حظ چھُسی بہٕ۔ ڈایریکٹ رٔٹٕکھ نہٕ ژےٚ، نَتہٕ ژھٕن مےٚ نثار احمدَس نالہٕ منٛز۔ نالہٕ منٛز۔ اَوا۔ رٔٹ، اَوا۔ اَتی کر ژٕ شرم پانَے، بہٕ کیُتھ چھُس بہٕ۔ تَلَے مالِنَن ووٚن بَس والنی تہٕ میٛٲنۍ بٲے، بوٗزتھا؟ اَدَے تَلَے، بہٕ چھُسَے تِمَن کھوژان، ژٕنٹہٕ کھرٮ۪ن دٲرِتھ تَلَے۔ مےٚ حظ چھُ پَیی، ییٚلہِ پٔتمہِ لَٹہِ میٛٲنۍ بٲے کوٚرُے روب مُتھٕ ژوٚلُے نیٖرِتھ۔ سُہ حظ اوس مےٚ تَمہِ دۄہ پِشاب خراب، مےٚ اوس تَمہِ دۄہ پِشاب خراب۔ نہ، مۄکلاو وۄنۍ جلدی، مہ کر پُر پُر زیادٕ۔ بہٕ دِمَے پھٲسۍ، کوٚت ژےٚ ما چھِ پَے؟ نثار احمدا، کٔرنیو قبر نثار احمدا، یہِ چھا جوڑ؟ کیٛاہ کوٚرُتھ أمۍ سُنٛد ناو مۄہَے؟ یہِ چھا جوڑو کراٹی ہیٚچھنٲومٕژ ژےٚ وۄنۍ مےٚ تھَرِ پانہٕ سٕنٛدۍ کَلَس ژٔلِتھ نثار احمدو۔ گۄگل کھارے گۄگل، ژےٚ چھےٚ میٛٲنۍ پَے؟ نیرِ اَمیُک حِسابَے ہٮ۪مَے ژےٚ بہٕ اَکہِ نَتہٕ اَکہِ دۄہ۔ کَلکُلیٹر تھاو بیٚیہِ برونٛٹھ کَنہِ۔ کَلکُلیٹرَس پٮ۪ٹھ ہٮ۪مہٕ بہٕ اَکہِ اَکہِ دَبہٕ۔ تیٖژاہ چھُکھ ژٕ وۄنۍ ٹاسان، نٮ۪برٕ کَنہِ آسہِ نہٕ محل وٲلۍ وول مکان۔ اے تَلَے، تَلَے، مۄکلہِ مےٚ۔ بہٕ نہ چھُنہٕ بدل کانٛہہ لٔڑکہٕ بَٹہٕ پٲٹھۍ سیٖدھے موت کۄلہِ منٛز۔ پٮ۪ٹھٕ واتمُت ییٚتھٕے۔ ییٚلہِ نہٕ وۄنۍ موتھٕے کوٚرمُت کۄلہِ منٛز، وۄتھو مےٚ أکِس بَناو چاے، وۄتھ تھوٚد۔ تُل۔ میں تو کچھ اور بھی سمجھ رہا ہوں۔